نحمده ونصلي ونسلم على رسوله الكريم وبعد۔ اللہ تعالیٰ سُنٛد چھُ فضل و احسان کہِ نمازِ ہٕنٛدٮ۪ن فقہی احکامن ہٕنٛدِس سمجھن تہٕ سمجھاونٕچ یتھ مجلسہِ اندر گٔے أسۍ بیٚیہِ اکہِ لٹہِ جمع۔ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے اصلُک ہدایت۔ بیٚیہِ یہِ کینٛژھا أسۍ رُت یتھ مجلسہِ اندر ہیٚچھو، اللہ تعالیٰ دِیِن اَسہِ پتہٕ تتھ پٮ۪ٹھ عمل پیرا سپدنُک توفیق۔ سون مسلسل کلام چھُ، یُس زن ٹاپک چھُ پٔتمہِ مجلسہِ ہُنٛد انکمپلیٹ، سُہ کیٛاہ ٹاپک چھُ؟ سجدہ سہو۔ سجدہ سہو، یہِ چھِ اللہ تعالیٰ سٕنٛز اکھ مہربٲنی اَسہِ پٮ۪ٹھ کہِ نٮ۪ماز یۄس زن انتہٲیی اکھ اہم دیٖنُک رُکُن چھُ، اتھ اندر یِم أکِس انسانس بشری تقاضہٕ موٗجوٗب سہو چھِ گژھان، لغزش چھِ گژھان، تِمن منٛز بعض لغزشن تہٕ سہون ہٕنٛدِ تدارک خٲطرٕ تھوٚو اللہ تعالیٰ ہن شریعت اسلامیس اندر اَسہِ سجدہ سہو۔ وۄنۍ چھُ ضروٗرت یہِ سمجھُن کہِ تِم کۄم معاملات چھِ، تِم کۄم امور چھِ، یِمن منٛز سجدہ سہو چھُ آسان لازم یا مشروع، تہٕ کینٛہہ چھِ تِم تہِ معاملات یِمن اندر سجدہ سہو سۭتۍ تلافی گژھِ نہٕ، تہٕ کینٛہہ چھِ تِم تہِ مسائل و معاملات یِمن سجدہ سہوٕچ ضروٗرت چھنہٕ آسان۔ یِم سٲری معاملات گژھن انشاءاللہ امہِ منٛز واریاہ آز واضح، مگر کینٛہہ متفرق مسائل بیٚیہِ یِم زن جماعتس منٛز اقتدا کِس بارس منٛز کینٛہہ مسائل چھِ، تِمن ہُنٛد تذکرٕ یی انشاءاللہ برونٛٹھ کُن، تِکیازِ برونٛٹھ کُن چھِ اَسہِ جماعتس متعلق زٕ ترٛےٚ اہم مسائل۔ اکھ چھُ اذان تہٕ اقامتٕکۍ مسائل، بیٚیہِ چھُ امامتٕکۍ مسائل، کینٛہہ اہم مسائل۔ سٲرسٕے پٮ۪ٹھ ہیٚکہِ نہٕ، تَمہِ ساروٕے ہیٚکہِ نہٕ احاطہٕ کرنہٕ یِتھ۔ بیٚیہِ چھِ اقتداءٕکۍ مسائل، یعنی مقتدی سٕنٛدِ خٲطرٕ یِم زَن شرعی معاملات چھِ، شرعی مسائل چھِ، تَتھٕے اندر چھِ یِوان مسبوق۔ مسبوق گوٚو یُس زَن نٮ۪مازِ منٛز جویِن چھِ کران، اَتہِ چھِ آسان مثلاً اکھ رکعت سپدیمٕژ، تٔمِس متعلق یِم زَن مختلف مسائل چھِ، یِم سٲری اہم مسائل یِن برونٛٹھ کُن، تہٕ یِمن منٛز چھِ کینٛہہ مسائل یِم زَن سہوس تہٕ سجدِ سہوس سۭتۍ تہِ چھِ تعلق تھاوان۔ تہٕ فی الحال یِم زَن اَسہِ پٔتمہِ مجلس منٛز یُس اَسہِ بوٗز، سُہ بوٗز اَسہِ سجدِ سہو کِس بارس منٛز یِم معروف شےٚ حدیث مبارک چھِ، بیٚیہِ سجدِ سہوُک یُس زَن بُنیٲدی تعارُف چھُ، سُہ گوٚو کیٛاہ، اَمِکۍ احکام کیٛاہ چھِ، سُہ سپُد پٔتمہِ مجلس منٛز۔ اَمیُک یُس زَن مین کانٹینٹ چھُ، بُنیٲدی مضموٗن، سُہ چھُ آز اَسہِ برونٛٹھ کَنٮ۪تھ۔ البتہ کینٛہہ مسائل ہٮ۪کَن تِم تہِ ٲسِتھ، یِم زَن برونٛٹھ کُن روزَن، یِتھ پٲٹھۍ مےٚ عرض کوٚر، بالخصوٗص باجماعت نٮ۪مازِ ہٕنٛدِس بارَس منٛز، یِم زَن اقتداءَس اندر مسائل یِوان چھِ۔ تۄہہِ آو گرُپَس منٛز یہِ نوٹ تہِ شیئر کرنہٕ، اگر کانٛہہ اِنسان تَتھ تہِ نظر دِیہِ، سُہ تہِ آسہِ انشاءاللہ فٲیدٕ۔ اَتھ چھُ ٹایٹل سجدِ سہو پارٹ 2۔ اَتھ اندر چھُ اَسہِ صفحہ نمبر 3 پٮ۪ٹھ یہِ درج کہِ نٮ۪مازِ ہٕنٛدۍ یِم زَن معاملات چھِ، یِم ہسا چھِ ژۄن قٕسمَن منٛز تقسیٖم گژھان۔ کٔژَن قٕسمَن؟ اگر تُہۍ وٕچھِو تہِ، مگر توجہ گژھِ آسُن یور کُن۔ ژۄن قٕسمَن منٛز چھِ یِم نٮ۪مازِ ہٕنٛدۍ احکام، مطلب، کلاسِفاے گژھان، تقسیٖم گژھان۔ یِمَن منٛز چھُ گۄڈٕنیُک، یِمَن أسۍ وَنان چھِ ارکان۔ کہِ سجدِ سہو سمجھن خٲطرٕ چھُ یہِ ضروٗرت کہِ أسۍ سمجھو یِم زَن یِم نٮ۪مازِ ہٕنٛز کامہِ تکبیٖرِ تحریٖمہ پٮ۪ٹھ سلامہِ تامَتھ چھِ، یِمَن چھِ اَکھ گرُپِنٛگ کرنہٕ آمٕژ۔ یہِ ہسا چھُ یَتھ منٛز گژھان فال، یہِ چھُ یَتھ منٛز یِوان، یہِ چھُ یَتھ منٛز یِوان، یہِ چھُ یَتھ منٛز یِوان۔ ییٚلہِ یہِ تقسیٖم سمجھ یی، تیٚلہِ یی سمجھ سجدِ سہو، توٚتامَتھ یی نہٕ سجدِ سہو سمجھ کینٛہہ۔ یہِ چھُنہٕ سجدِ سہو یِتھَے پٲٹھۍ، مطلب، بعض لوٗکَن نِش چھُ یۄس تہِ کانٛہہ غلطی چھِ کُنہِ تہِ جایہِ، اَتھ سا چھُ سجدِ سہو۔ یعنی تِم چھِ کران اَتھ، ییٚلہِ کہِ زَن تہِ چھُنہٕ۔ بعضن نِشن چھُ سُہ تہِ ہیٚکہِ کانٛہہ ٲسِتھ، یَس نِش، تٔمِس یۄس تہِ کانٛہہ غلطی یا نٮ۪مازِ ہٕنٛز وَنو، سُہ دَپہِ، "رب چھُ غفور رحیٖم۔" چھُنہ؟ یہِ چھُ جواب صحیح کِنہٕ غلط؟ کَتھ چھِ صحیح، مگر ییٚتٮ۪تھ سُہ استعمال چھُ، یَتھ وَنان چھِ کلمة حق ویراد بها الباطل۔ کَتھ چھِ صحیح، مگر مُراد چھُس باطل، غلط۔ کَتھ چھِ صحیح، اللہ تعالیٰ چھُ غفور رحیٖم، مگر سہو وِزِ وَنُن اللہ تعالیٰ چھُ غفور رحیٖم، تَمیُک مطلب گوٚو، أسۍ چھِ سجدے سہوَس اَمہِ سۭتۍ کران اِنکار۔ اس لیے سُہ مُراد وۄنۍ یی صحیح ماننہٕ۔ بہرحال، بہٕ اوسُس عرض کران، زیادٕ تفصیٖلَس منٛز گژھنہٕ ورٲے، صفہٕ نمبر 3 پٮ۪ٹھ چھُو تُہۍ وٕچھان یِہوٚے تقسیٖم۔ اَکھ قٕسٕم ہسا چھِ نٮ۪مازِ منٛز ارکان۔ یہِ چھا، نوٹ وٕچھوٕ تۄہہِ، چھا ابرار صٲب؟ چھا؟ چلیے۔ بس یہِ چھُنہٕ اَڑوَتی روزان۔ گۄڈٕنیُک یِم زَن اَسہِ گرُپ چھُ یِوان نٮ۪مازِ منٛز احکامَن ہُنٛد، سُہ چھُ یِوان ارکان۔ یِمَن أسۍ ارکان چھِ وَنان۔ ارکان، مےٚ چھُنہٕ وٕنکیٚنَس منٛز سُہ تَمیُک وضاحت، تَمِچ یہِ، مگر صرف چھُ اجمٲلی تذکرٕ ضروٗری۔ کیٛازِ یوٚتامَتھ نہٕ یہِ تذکرٕ اَسہِ برونٛٹھ کَنہِ آسہِ، توٚتامَتھ ہٮ۪کو نہٕ أسۍ سجدے سہو سَمجھِتھ، یِتھ پٲٹھۍ مےٚ عرض کوٚر۔ ارکان یعنی جن کے بغیر نماز نہیں۔ یہِ چھُ نٮ۪مازِ ہُنٛد تیوٗتاہ اکھ انتہٲیی جُز آسان، اَمہِ ورٲے چھَنہٕ یہِ نٮ۪مازٕے آسان۔ مثال کے طور پر، اگر کانٛہہ شخص نٮ۪ماز پرِ، دَپہِ، "مگر مےٚ حظ پوٚر نہٕ تَتھ تکبیٖرِ تحریٖمہ کِہیٖنۍ، تکبیٖرِ تحریٖمہ پوٚر نہٕ مےٚ کِہیٖنۍ۔" اگر یہِ مٔشِتھ آسہِ گوٚمُت یا اگر یہِ عمداً آسہِ ترٛاونہٕ آمُت، دُشوٕنی صوٗرتَن اندر چھَنہٕ یہِ نٮ۪ماز، چھِ نٮ۪ماز دُبارہ پَرٕنۍ۔ اتھ کرِ نہٕ نہ سجدے سہو کینٛہہ، نہ کرِ اتھ مشرفس منٛز حظ گوٚو، کٕہٕنۍ چیٖز کرِ نہٕ اتھ کِہیٖنۍ، یہِ چھِ نٮ۪ماز دُبارٕ پرٕنۍ۔ یہِ چھِ مثال اکھ کہِ رُکُن چھُ آسان سُہ، ییٚمہِ ورٲے نہٕ نٮ۪مازٕے چھِ گژھان۔ بیٛاکھ مثال نِیِو تُہۍ، اَسہِ پرِ وٕنکیٚنَس مغربس کٔژ رکٲژ؟ ترٛےٚ۔ اگر أکِس رکٲژ منٛز رکوع کرو نہٕ کِہیٖنۍ، چوٗنٛکہِ سُہ رکوع چھُ تَمہِ رکٲژ ہُنٛد رُکُن، تَمیُک مطلب گوٚو سۄ رکعتٕے گٔے نہٕ۔ اگر أسۍ جلدی جلدی یہِ رکعت ہٮ۪کو پٔرِتھ، اَسہِ چھِ فوراً پَرٕنۍ تہٕ کَرُن سجدے سہو۔ اگر نہٕ، تیٚلہِ چھِ اَکہِ رکٲژ ہُنٛد اَکھ رکوع پٮ۪نہٕ کِنۍ ترٛٮ۪نوَے رکٲژ پَتہٕ دُبارٕ پَرنہِ۔ یہِ گژھِ نٮ۪مازٕے پَتہٕ کالعدم۔ اس لیے رُکُن چھُ آسان یوٗتاہ زیادٕ اہم، اَمہِ ورٲے چھَنہٕ نٮ۪مازٕے گژھان۔ تہٕ رُکنَس چھِ أسۍ، مےٚ چھُ تۄہہِ برونٛٹھ تہِ ووٚنمُت، تِکیٛازِ چوٗنٛکہِ أسۍ چھِ اکثر یِم زَن ییٚتہِ کِتابہٕ أسۍ پَران چھِ برِ صغیٖرَس منٛز، یِم زَن اُردوَس منٛز اَسہِ نٮ۪مازِ مُتعلق چھِ آسان لیکھنہٕ آمژٕ، ییٚتہِ چھِ اَسہِ علماء اکثر اَتھ لیکھان، یِم ہسا گٔے نٮ۪مازِ ہٕنٛدۍ فرائض، فرض۔ عرب علماء چھِ وَنان یِمَن ارکان۔ وۄنۍ چھُ کانٛہہ شخص، سُہ چھُ تِہنٛدسٕے نقشَس پٮ۪ٹھ پَکان، اَتھ لیکھان ارکان، اَسہِ گژھِ یہِ پَتہ آسُن۔ وۄنۍ ؤنِو تُہۍ، نہ، یہِ کیٛاہ مطلب گوٚو، اَکھ لیکھان رُکُن، بیٛاکھ لیکھان فرض؟ اَتھ چھِ اَکھ قاعدے اَکھ، تَتھ منٛز چھِ تِم وَنان لا مشاحۃ فی الاصطلاح، یعنی ناو دِنَس منٛز نہ سا چھَنہٕ لڑٲے کینٛہہ۔ مثلاً کانٛہہ شخص زَن دَپہِ، دَپَس، "ژےٚ کیٛاہ چھُے ناو؟" ہاں، یہِ دَپہِ، "ابرار احمد۔" دَپَس، "ژےٚ کیٛازِ تھوٚومُت یہِ ناو؟" أسۍ ہٮ۪کو لڑٲے کٔرِتھ اَتھ پٮ۪ٹھ؟ کِہیٖنۍ۔ یِتھَے پٲٹھۍ چھِ، یِم چھِ ناو یِم پَتہٕ علماو دِتۍ، اَتھ چھِ تِہُنٛد پَنُن سونٛچ، کانٛہہ تدبر آسان۔ نمبر اَکھ۔ نمبر زٕ، بیٛاکھ پویِنٛٹ یُس زَن تۄہہِ وٕنکیٚنسٕے بوزُن ضروٗری چھُ، یُس زَن یہِ گرُپِنٛگ چھِ یِمَن، نہ، یِم تقسیٖم چھِ علماو کٔرمٕژ، یہِ چھِ علماو کٔرمٕژ، یہِ چھِنہٕ قرآن و سُنتَس منٛز کینٛہہ۔ علماو کَتہِ أنۍ یہِ؟ علماو أنۍ یہِ قرآن و سُنت کیو نصوٗصو منٛز، یعنی نصِ حدیث، نصِ قرآن۔ تِمو دوٚپ، یہِ چھا زیادٕ اہم، تیٚلہِ تھاوو یہِ رُکنن منٛز۔ کِنہٕ دوٚیمِس نمبرس پٮ۪ٹھ، تیٚلہِ گوٚو واجباتن منٛز۔ کِنہٕ ترٛیٚیمِس نمبرس پٮ۪ٹھ، تیٚلہِ وَنو یِمن سُنن۔ گوٚو تاکیٖدُک وٕچھِتھ کوٚر تِمو یہِ اجتہاد۔ تَوَے چھِ بعض جایَن اَسہِ اَتھ منٛز عالِمَن درمیان میلان اختلاف۔ مثال کے طور پر، نمازِ منٛز چھا درود فرض کِنہٕ نہ؟ بعض عالمن نِش چھِ اَتھ منٛز اختلاف۔ علماءن ہٕنٛز اکھ جماعت چھِ دپان کہِ رسول صلی اللہ علیہ وسلمو دیُت حکم درود پٔرِو، اس لیے چھُ یہِ فرض۔ بیٛاکھ چھِ دپان کہِ یُس یہِ حکم چھُ، یہِ ہسا چھِ بطور نصیحت، اتھ ونان بطور ارشاد، بطور رہنمائی۔ تہٕ رہنمائی یۄس آسان چھِ، ایڈوایس یۄس آسان چھِ، سُہ نہ سا چھُنہٕ حکم آسان کینٛہہ۔ یِتھ پٲٹھۍ ترِ تۄہہِ پانے فکرِ کہِ عالم کیازِ چھِ کُنہِ چیٖزس منٛز اختلاف کران۔ یُس انسان یہِ مجلس منٛز بِہِتھ یہِ چیٖز چھُنہٕ سمجھان، تٔمِس کیٛاہ چھُ گژھان؟ سُہ چھُ ہُہ سُہ فیس بُکس پٮ۪ٹھ، ہے، یہِ حظ چھُ وَنان اکھ مولوی اکھ دٔلیٖل، بیٛاکھ بیٛاکھ، اَتہِ نہ فِکری تران وۄنۍ کوٚت گژھو۔ سُہ چھُ بِچارٕ، سُہ چھُنہٕ پٔزۍ پٲٹھۍ کُنُے ہٮ۪کان گٔژھِتھ۔ تِکیٛازِ تَس کیٛاہ چھُ وجہ؟ اگر سُہ بیٚہہِ ہا، سُہ سمجھِ ہا، یہِ کیٛاہ، کُنہِ اکثر جایَن کیٛاہ چھُ آسان؟ اکھ عالم چھُ آسان کُنی کَتھ کران، مگر بعضے چھِ آسان تِمن تَتھ الفاظ مُختٔلِف۔ وۄنۍ لفظ مُختٔلِف ادا کرنہٕ سۭتۍ یہِ کُس جھگڑے چھُ؟ یہِ چھُنہٕ کانٛہہ مسلہٕ۔ اس لیے یہِ چیٖز چھُ، تہٕ یَتھ أسۍ وَنان چھِ سبب الاختلاف، ییٚلہِ اِنسانَس سمجھ یِیہِ، تٔمِس تَرِ گۄڈٕنٮ۪تھٕے یَتھ منٛز کیٛاہ چھُ، اَسہِ کیٛازِ چھُ اختلاف گژھان بعضے کُنہِ چیٖزَس چھُ یا فرض کِنہٕ نہ؟ گۄڈٕنٮ۪تھٕے یہِ کہِ یہِ چھُنہٕ قرآن و سُنتَس منٛز اورَے ناو دِتھ اَتھ کینٛہہ، یہِ ہسا چھُ فرض یا سُنت، تیٚلہِ کُس ہیٚکہِ تَتھ منٛز اختلاف کٔرِتھ؟ کٕہٕنۍ۔ دوٚیِم چیٖز، یہِ کیٛازِ چھُ گژھان اختلاف؟ تِکیٛازِ چھُ عالمَن ہُنٛد اجتہاد، تہٕ پرٛٮ۪تھ کانٛہہ عالم چھُ پننہِ حسابہٕ اجتہاد کرنٕچ کوٗشِش کران۔ یعنی مثال کے طور پر، بہٕ دِمہٕ یہِ مثال، اگر کُنہِ مسلس منٛز اَسہِ پانٛژھ حدیث چھِ، مثال کے طور پر، ییٚمِس عالمس نِش یِم پانٛژھ حدیث وٲتۍ، سُہ دَپہِ، یہِ چھُ فرض، اَتھ ہسا چھُ یوٗتاہ زیادٕ تاکیٖد۔ اگر کٲنٛسہِ نِش آسان تَمہِ منٛز زٕے حدیث وٲتمٕتۍ، سُہ دَپہِ، یہِ چھُ سُنت۔ کیٛاہ یہِ ہیٚکیٛاہ گٔژھِتھ؟ یہِ ہیٚکہِ گٔژھِتھ۔ یہِ چھُنہٕ یہِ زمانہٕ کینٛہہ، نہ نیٹس پٮ۪ٹھ اوسُس نہ تٔتی سورُے، تٔمۍ کیٛازِ وُچھ نہٕ؟ یہِ ما چھُ سُہ زمانہٕ؟ اس لیے یہِ چیٖز گژھِ اَسہِ پتہ آسُن۔ اَمہِ سۭتۍ گژھو أسۍ اکھ بوٚڑ بارٕ تربیتی پوینٹ سمجھُن، سُہ گوٚو سبب الاختلاف۔ دوٚیِم پوینٹ کیٛاہ چھُ؟ واجبات جن کے چھوٹ جانے پر سجدہ سہو ہے۔ یعنی گۄڈٕنیُک یُس زَن چھُ ارکان، تَتھ منٛز چھَنہٕ کٕہٕنۍ تہِ چھوٗٹ، سُہ چھُ ضروٗری سُے ادا کَرُن، اَدٕ گژھِ نٮ۪ماز، اگر نہٕ تیٚلہِ نہٕ کِہیٖنۍ۔ دوٚیِم چھُ واجبات، یِمَن أسۍ کیٛاہ وَنان ییٚتہِ؟ أسۍ ییٚتہِ، یعنی کٔشیٖرِ منٛز، برِ صغیٖرَس منٛز، ہِندوستانَس منٛز، کیٛاہ وَنان أسۍ ییٚتہِ اَتھ؟ أسۍ چھِ وَنان یِمَن سُنت، ہُمَن وَنان فرض، ہُمَن وَنان سُنت۔ یعنی دوٚیِمہِ لیولہِ پٮ۪ٹھ چھِ یِم آسان، یِم احکام۔ یِمن کیٛاہ چھُ آسان، اگر یِم پیٚن، گۄڈٕنیُک یُس اوس رُکُن، تَتھ اوس چلہِ ہا نہٕ ژھوٚرُے سجدہ سہو سۭتۍ کِہیٖنۍ، سُہ اوس ضروٗری پانہٕ تہِ کَرُن۔ دوٚیِم یُس زَن چھُ، سُہ گوٚو واجب۔ اگر یہِ پیوٚو، یَتھ أسۍ سُنت چھِ وَنان، اَتھ چھُنہٕ پَرواے کینٛہہ، اَتھ چھُ سجدہ سہو سۭتۍ تلافی گژھان۔ یہِ چھُنہٕ آسان واپس گژھُن پَتہٕ سۄ نٮ۪ماز، سۄ رکعت پَرنہٕ خٲطرٕ کینٛہہ۔ اَمیُک یی سورُے تفصیٖل برونٛہہ کُن اِنشاءاللہ۔ ترٛیٚیِم یُس چھُ، یَتھ عرب چھِ وَنان سُنن یا سُنت، أسۍ کیٛاہ وَنان تِمَن؟ مُستحبات۔ یِہوٚے چھُ ذہنَس منٛز تھاوُن۔ یِمَن کیٛاہ چھِ وَنان علماء؟ یِمَن چھِ وَنان، یِم ہسا چھِ باعث اجر، مگر اگر یِم پیٚن، اَتھ پٮ۪ٹھ چھُنہٕ وبالٕے، یعنی یِمو سۭتۍ میلہِ اجر، اَسہِ ثواب میلہِ نٮ۪مازِ منٛز۔ مگر اگر یِم پیٚن یا ترٛاونہٕ یِن، سُہ گژھِ برونٛہہ کُن پَتہٕ واضح تھوڑا، کَمہِ انداز کیٛاہ چھُ۔ تہٕ یِم پٮ۪نَس پٮ۪ٹھ نہ سا چھُنہٕ وبال آسان۔ تَمیُک مطلب گوٚو، یہِ پیٚیہِ نہٕ رکعت دُبارٕ پَرٕنۍ، بیٚیہِ پیٚیہِ نہٕ اَتھ سجدٕ سہو تہِ کَرُن۔ گوٚوا وۄنۍ واضح؟ اَمیُک مطلب گوٚو ارکان چھِ تِم، یِمَن سجدٕ سہو سۭتۍ کِہیٖنۍ نہٕ گژھِ نہٕ، یوٚتام نہٕ سُہ رُکُن یی دُبارٕ، یہِ حظ یہِ، نہ یہِ ادا کَرُن۔ واجب گوٚو سُہ، یَتھ پٮ۪ٹھ سجدٕ سہو چَلہِ۔ مگر مستحب گوٚو سُہ، یَتھ سجدہ سہوٕچ چھَنہٕ ضروٗرت کِہیٖنۍ۔ وۄنۍ کیٛاہ گژھِ اگر اُلٹہٕ گژھِ؟ یَس نہٕ یہِ پتہ آسہِ، سُہ کیٛاہ کَرِ؟ سُہ کَرِ بعضے مستحبس پٮ۪ٹھ سجدہ سہو، یَتھ نہٕ، یا پَرِ دُبارَے نٮ۪ماز مستحبس پٮ۪ٹھ۔ تٔمِس ٲسا نٮ۪ماز دُبارٕ پَرٕنۍ؟ کِہیٖنۍ۔ تٔمِس اوس نہٕ تَتھ سجدہ سہو تہِ کِہیٖنۍ، مگر سُہ پَرِ دُبارٕ نٮ۪ماز۔ رُکُن پٮ۪نَس پٮ۪ٹھ دَپہِ، "واللہ غفور رحیم۔" چھُنہ؟ یعنی اللہ تعالیٰ ہسا چھُ غفور الرحیم۔ یہِ چھُ مےٚ پٮ۪وان یاد ییٚتہِ نَس یہِ دم حجس منٛز۔ چھُنہ آسان، مطلب، اگر ہسا کٲنٛسہِ یہِ غلطی گٔے، تَتھ تہِ چھِ حجس تہِ یِتھَے پٲٹھۍ ترٛےٚ درجہٕ۔ کینٛہہ ارکان تِم، یوٚتام نہٕ تِم یِن کرنہٕ، توٚتام یی نہٕ حج کِہیٖنۍ۔ کینٛہہ تِم، یِم زَن واجبات، یِمن پٮ۪ٹھ دم چھُ۔ کینٛہہ تِم سُنن، یا یِمن أسۍ وَنان چھِ مستحبات، یِمن پٮ۪ٹھ پرواے چھُنہٕ کِہیٖنۍ۔ أکِس شخصس ییٚلہِ ووٚن، دوٚپُس، "ہے، اَتھ حظ چھُ دم۔" دوٚپُن، "کۄکُر چلہِ حظ؟" اَسہِ چھےٚ فوراً کۄکرَسٕے پٮ۪ٹھ نظر پٮ۪وان۔ دوٚپُن، "کۄکُر چلہِ؟" دوٚپ، تٔمِس چھِ پَے، یُس یہِ دم چھُنہ آسان، سُہ جانور، کَٹھ یا ژھاوُل، تَتہِ تقسیٖم کَرُن، تہٕ کُنہِ کینٛژھن غلطیَن پٮ۪ٹھ چھُ بوٚڑ جانور تہِ آسان۔ تہٕ تٔمِس کیٛاہ آو سمجھ کہِ یَتھ ہسا چھِ کۄکُر چلہِ، چوٗنٛکہِ أسۍ چھِنہ فوراً سۄے کَتھ کَران۔ یُتھُے ہیوٗ مسلہٕ چھُ یہِ، رب کٔرِن رحم۔ بلکہِ ووٚن مےٚ کینٛہہ کٲنٛسہِ صاحبَن یہِ تہِ، دوٚپُن، بعض لُکھ حظ چھِ دَمَس پٮ۪ٹھ کَران سُے سُہ۔ کٔشیٖرِ منٛز چھُ اَسہِ اَکھ رٮ۪واج اَکھ، تۄہہِ آسہِ بوٗزمُت، کانٛہہ، بعض لُکھ چھِ ٲسمٕتۍ خٲرات کے طور پر ترٛاوان پاچہِ کَلہٕ ہِر۔ تۄہہِ چھا بوٗزمُت یہِ؟ تِم چھِ ٲسمٕتۍ سَمجھان پاچہِ کَلہٕ ہِر، وۄنۍ اگر نہٕ أسۍ سورُے جانوَر ہٮ۪کو کٔرِتھ، أسۍ کیٛاہ کَرو؟ تہٕ یہِ گوٚو۔ تہٕ تِم چھِ ٲسمٕتۍ دَپان، اَتھ حج کِس دَمَس بدل تہِ اگر پاچہِ کَلہٕ ہِر ترٛاوو، یعنی خٲرات یِتھ پٲٹھۍ، تہٕ یہِ گژھِ ہا ادا۔ یِم چھِ اِنسان سٕنٛدۍ تِم پَنٕنۍ نہ سُہ بے خبری سۭتۍ یا جہالت سۭتۍ یِم مسائل یِوان۔ ژوٗرِم چیٖز چھُ یِوان مباح۔ مباح گوٚو جائز امور جن سے نماز پر اثر نہیں۔ یِم چھِ تِم چیٖز آسان نٮ۪مازِ منٛز جائز، یِمو سۭتۍ نٮ۪مازِ پٮ۪ٹھ اثر تہِ چھُنہٕ کِہیٖنۍ آسان۔ باقٕے چھَنہٕ دٔلیٖلٕے، سجدے سہوُک یا دُبارٕ نٮ۪ماز پَرنُک، یِم چیٖز چھِنہٕ اَتھ منٛز یِوان کینٛہہ۔ وۄنۍ ییٚلہِ تُہۍ وٕچھان چھِو صفحہ نمبر 4 پٮ۪ٹھ، اَتہِ نَس چھُ تۄہہِ برونٛٹھ کَنہِ ٹیبٕل اَکھ، چھا؟ سجدہ سہو کا بیان۔ سجدہ سہو کی جانکاری سے پہلے احکام نماز کا اجمالی اعادہ لازمی ہے، جو یوں ہے۔ یعنی وۄنۍ چھُ اَسہِ، مُباحات چھِنہٕ ییٚتہِ نَس ذِکِر کرنہٕ آمٕتۍ کینٛہہ۔ مُباحات گوٚو تِم، یِم چیٖز جٲیِز چھِ۔ ییٚتہِ چھُ آمُت ذِکِر کرنہٕ ترٛےٚ قٕسٕم احکامَن ہٕنٛدۍ۔ اَکھ گٔے ارکان، یِمَن أسۍ وَنان چھِ فرائض، بیٚیہِ گٔے واجبات، یِمَن أسۍ وَنان چھِ سُنت، بیٚیہِ گٔے سُنن عربَن ہٕنٛدۍ، یِمَن أسۍ وَنان چھِ مستحبات۔ پَتہٕ چھُو تُہۍ وٕچھان نٮ۪مازِ ہٕنٛدۍ ارکان، یِم چھِ ذِکِر کٔرِتھ کۭتیٛاہ؟ 14۔ یعنی اگر اَسہِ پرٛژھ کانٛہہ نٮ۪مازِ منٛز کٔژ فرض چھِ، أسۍ کیٛاہ وَنو؟ 14 فرض۔ 14 فرض ہسا چھِ نٮ۪مازِ منٛز۔ پَتہٕ وٕچھِو تُہۍ، اَسہِ بوٗز پَتھ کُن یِم، چھِنہ؟ وۄنۍ وٕنکیٚس کَرٕ بہٕ صرف جلدی، تِکیٛازِ یہِ لَگہِ بُتھِ سجدِ سہو کِس مسلَس منٛز بکار۔ گۄڈٕنٮ۪تھ گوٚو قیام، یعنی کھڑا گژھُن اِنسان سُنٛد فرض نٮ۪مازِ منٛز۔ دوٚیِم گوٚو تکبیٖرِ تحریٖمہ، اللہ اکبر کٔرِتھ نٮ۪ماز شروٗع کَرٕنۍ۔ ترٛیٚیِم گوٚو سورۃ الفاتحہ۔ ژوٗرِم گوٚو رُکوع۔ پوٗنٛژِم گوٚو رُکوع پٮ۪ٹھ ؤتھِتھ قومَس منٛز کھڑا گژھُن۔ شیٚیِم گوٚو ستھ اعضاءن پٮ۪ٹھ سجدٕ کرُن، یا وَنو سجدٕ اِن جنرل۔ سٔتِم گوٚو دۄن سجدن درمیان بِہُن۔ ٲٹھِم گوٚو دوٚیِم سجدٕ کرُن۔ نٔیِم گوٚو ٲخری تشہُدس خٲطرٕ بِہُن۔ دٔہِم گوٚو ٲخری تشہُد۔ کٔہِم گوٚو تشہُد ٲخرس منٛز درود ابراہیم۔ بٔہِم گوٚو نٮ۪مازِ ہٕنٛدۍ سٲری ارکان ترتیٖب سان ادا کرٕنۍ۔ 13ہِم چھِ سلام۔ 14ہِم چھِ تمام ارکان اطمینان سان انجام دِنۍ۔ یِم زَن یِم 14 فرض چھِ، یِمَن منٛز چھُ کُنہِ جایہِ سُہ، یَتھ أسۍ وَنان چھِ ماینر اختلاف۔ مثال کے طور پر درودس متعلق چھُ اختلاف بعض علماء کوٚرمُت۔ تِم چھِ دَپان، نہ سا، یہِ چھُنہٕ ارکانن یا یَتھ أسۍ وَنان چھِ فرضن منٛز کینٛہہ، یہِ ہسا چھُ سُنتن منٛز۔ بہرحال، یُس زَن مختلف محققین علماء چھِ گٔمٕتۍ، مےٚ کٔر کوٗشِش سُے اختیار کرنٕچ، یَتھ منٛز علامہ محمد بن صالح العثیمین رحمۃ اللہ علیہ وغیرہ علماء چھِ۔ یہِ گوٚو 14 فرضن ہُنٛد لسٹ۔ اَمہِ پتہٕ چھِ اَسہِ واجبات، یِمن أسۍ وَنان چھِ سُنت۔ یِمن منٛز چھِ تکبیرات انتقال۔ یِم کم گٔے؟ تکبیرات انتقال۔ ہٮ۪س تھٲیزیو، ہُشار روٗزِو۔ اگر نِندرِ سۭتۍ کانٛہہ اورٕ یورٕ مجلِس منٛز گژھِ غٲر حٲضِر، تَتھ ہٮ۪کو لفظ انتقال استعمال کٔرِتھ؟ ہاں؟ اَمیُک دیٖزیو جواب کُنہِ ساتہٕ۔ تکبیرات انتقال، یہِ گوٚو یُس تکبیر تحریمہ چھُ شروعس منٛز اللہ اکبر، اَمہِ علاوٕ یِم اللہ اکبر نٮ۪مازِ منٛز چھِ، تِمن چھِ وَنان تکبیرات انتقال۔ یِمو منٛز أسۍ اَکہِ ہیئت پٮ۪ٹھ بیٚکِس ہیئتس کُنتھ چھِ شفٹ گژھان، مثلاً قیام پٮ۪ٹھ رکوعس منٛز، رکوع پٮ۪ٹھ سجدس منٛز وغیرہ وغیرہ۔ دوٚیِم چھُ رکوع میں تسبیحات پڑھنا، سبحان ربی العظیم۔ ترٛیٚیِم چھُ رکوع سے اٹھتے ہوئے تسمیع۔ تسمیع کیٛاہ گوٚو؟ سمع اللہ لمن حمدہ۔ ژوٗرِم چھُ قومہ میں تحمید، یعنی کھڑا گٔژھِتھ کیٛاہ؟ ربنا ولک الحمد۔ پوٗنٛژِم چھُ سجدے میں تسبیحات، سجدس منٛز کیٛاہ؟ سبحان ربی الاعلیٰ۔ شیٚیِم چھُ جلسہ میں استغفار، ییٚلہِ بیٖٹھۍ اَتٮ۪تھ پَرُن کیٛاہ؟ اللہم اغفر لی یا رب اغفر لی۔ یہِ گژھِ پَتہ آسُن، یِم سٲری چھِ اَکہِ لَٹہِ پَرُن یِوان یِمَن منٛز، واجباتَن منٛز۔ پَتہٕ یُس اضافہٕ چھُ، سُہ یی برونٛٹھ کُن۔ سٔتِم چھُ پہلا قعدہ، یعنی گۄڈٕنیُک زٕ رکٲژ پٔرِتھ بِہُن۔ ٲٹھِم چھُ پہلے قعدے میں تشہد پڑھنا، گۄڈٕنِکِس اتحیاتس منٛز کیٛاہ کرُن؟ تشہد پرُن۔ یہِ چھُ تۄہہِ بوٗز اَسہِ تَمہِ ساتہٕ، بِہُن چھُ اکھ فرض، ہاں، پرُن چھُ بیٛاکھ فرض۔ اگر کانٛہہ اِنسان بیٚہہِ مگر پرِ نہٕ تشہد، اَمیُک مطلب گوٚو أمۍ کوٚر اکھ واجب ادا، بیٛاکھ کوٚرُن۔ وۄنۍ دوٚیِم کَتھ چھِ یہِ چیٖز کہِ یُس، اچھا، بیٛاکھ مسلہٕ چھُ، کُنہِ ساتہٕ کَرِ کانٛہہ اِنسان، سُہ دَپہِ، "مےٚ حظ پوٚر تشہد، یعنی التحیات، مگر پوٚرُم سجدَس منٛز۔" أمۍ کیٛاہ کوٚر؟ أمۍ کٔر اَکھ غلطی کہِ أمۍ ڈول یہِ پننہِ جایہِ۔ وۄنۍ اوس تَمہِ غلطی ہُنٛد تہِ سہل۔ دوٚیِم چیٖز چھُ، یہِ چھُنہٕ التحیاتَس بیوٗٹھمُت، یعنی تشہدَس بیوٗٹھمُت کِہیٖنۍ۔ گوٚو تَمیُک مطلب، اگر أمۍ التحیات پوٚر تہِ، مگر یُس تَتھ خٲطرٕ بِہُن اوس، سُہ کوٚر نہٕ أمۍ ادا کِہیٖنۍ۔ یہِ یِتھ پٲٹھۍ سمجھ کہِ بِہُن کیٛاہ گوٚو تہٕ پَرُن کیٛاہ گوٚو۔ یِتھ پٲٹھۍ قیامَس منٛز چھُ اَسہِ کھڑا روزُن چھُ اَکھ فرض، مگر سورہ فاتحہ پَرُن چھُ بیٛاکھ فرض۔ یِتھ پٲٹھۍ سپٕدۍ یِمن واجبات، یِمن أسۍ وَنان چھِ ییٚتہِ سُنت، یِم چھِ کٔژ؟ ٲٹھ۔ دُبارٕ کَرٕ بہٕ بیٚیہِ یہِ رِپیٖٹ کہِ بعض جایَن چھِ أسۍ لَبان علماہَن درمیان اَتھ منٛز کینٛہہ اختلاف، تہٕ سُہ پَزِ اَسہِ سَمجھُن کہِ تِمَن چھِ پَنٕنۍ اَکھ سۄ جسٹِفِکیشن اَتھ خٲطرٕ آسان۔ ترٛیٚیِم لِسٹ کیٛاہ یی؟ یَتھ تِم وَنان چھِ عرب سُنن، أسۍ چھِ وَنان برِ صغیٖرَس منٛز یِمَن کیٛاہ؟ مستحبات، یعنی یِم ہسا چھِ بہتر معاملات۔ ییٚلہِ یہِ وَنان چھِ أسۍ بہتر، یہِ چھُنہٕ سُہ عام بہتر کینٛہہ۔ مثال، یہِ چھُ مےٚ ترٛیش دام چیوٚن، بہٕ چَمہٕ تہٕ بس، یُتھ ہیوٗ بہتر کینٛہہ۔ یہِ چھُ نٮ۪مازِ ہٕنٛدٮ۪ن احکامن ہٕنٛدِس تاکیٖدس منٛز ترٛیٚیمِس نمبرس پٮ۪ٹھ یِوان۔ تۄہہِ توٚرا فِکرِ؟ تِکیٛازِ یہِ بہتر گوٚژھ نہٕ پتہٕ کانٛہہ دَپُن، ہے، تیٚلہِ ژھُن بہٕ یہِ سورُے ترٛٲوِتھٕے۔ تِکیٛازِ اَسہِ چھےٚ بعضے گژھان پرٛابلِم یہِ چیٖز۔ أسۍ ییٚلہِ بوزان چھِ کُنہِ چیٖزَس، سُہ نہ سا چھُنہٕ آسان فرض کینٛہہ، أسۍ چھِ لاگان گۄڈٕنیتھٕے سُہ ترٛاوُن۔ پَتہٕ ییٚلہِ بوزو أسۍ کُنہِ چیٖزَس، یہِ نہ سا چھُنہٕ سُنت مؤکدہ تہِ کِہیٖنۍ، بلکہِ ہسا چھُ مُستحبَن منٛز، تَمہِ ساتہٕ چھِ أسۍ زیادَے پَتہٕ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ چھُ پٮ۪وان ضِمنَن مےٚ یاد، أسۍ چھِ دیٖنہٕ کِس بارَس منٛز واریاہ پَتھ۔ مطلب، أسۍ چھِ نرسٔری منٛز۔ اَسہِ چھُنہٕ شوٗبان، کیٛاہ وَنان چھِ تِم؟ کٲشِر اَکھ بٔڑ کہاوت، وانٮ۪ن سۭتۍ دانہِ تولُن۔ بعضے چھِ أسۍ وٕچھان کہِ کانٛہہ شخص چھُ، یہِ چھُ کُنہِ چیٖزَس منٛز، مطلب، یہِ کَران۔ سُہ چھُ ترجیح آسان دِوان کُنہِ چیٖزَس، یعنی ییٚمہِ کھۄتہٕ ہسا چھُ مےٚ وٕنکیٚنَس یہِ چیٖز بہتر۔ مگر أسۍ گٔژھۍ نہٕ سُہ چیٖز آسٕنۍ فوت کَران۔ یِتھ پٲٹھۍ اَسہِ گوٚو مِثال، سُنتَن ہٕنٛدِس معاملَس منٛز، ییٚمہِ ساتہٕ فرضَن بعد یِم سُنت چھِ یا برونٛٹھ۔ بعضے چھُ کانٛہہ شخص، مطلب، بطورِ خاص وَنو أسۍ یہِ علماہَن ہُنٛد۔ أسۍ چھِ وٕچھان کٲنٛسہِ عالِمَن ترٛوو۔ یہِ چھِنہٕ أسۍ وٕچھٲنی کہِ یہِ ما گوٚو اَمہِ کھۄتہٕ کُنہِ اہم کامہِ منٛز۔ أسۍ چھِ دَپان، أمۍ ترٛوو، مےٚ پَزِ أمِس برونٛٹھ ترٛاوُن۔ سُہ گژھِ یہِ حظ یہِ، مثال کے طور پر، سُہ گژھِ، مثلاً کانٛہہ علمی لیکچر تیار کرنہٕ خٲطرٕ یا دِنہٕ خٲطرٕ، تہٕ أسۍ گژھو گِنٛدنہِ۔ دَپو، تَس تہِ ٲس مجبوٗری، مےٚ تہِ ٲس مجبوٗری۔ یہِ چیٖز چھِ جہالت، اَتھ چیٖزَس چھِ ہٮ۪س کَرُن۔ یِم زَن وۄنۍ یِم سُنن، یعنی مُستحبات، یِم زَن لِسٹ کرنہٕ آمٕتۍ چھِ، تِم چھِ تۄہہِ برونٛٹھ کَنہِ، ییٚمیُک تذکرٕ برونٛٹھ گُزریو، وٕنکیٚنَس چھِ یِم جلدی منٛز یِہُنٛد یہِ اعادٕ کَرُن۔ یِمَن منٛز چھِ اَسہِ یِوان قولی تہٕ فعلی۔ قولیَن منٛز چھِ یِوان دعائے استفتاح، سبحانک اللہم و بحمدک۔ دوٚیِم چھُ تعوذ، یعنی اعوذ باللہ من الشیطان الرجیم۔ ترٛیٚیِم چھُ تسمیہ، یعنی بسم اللہ الرحمن الرحیم۔ ژوٗرِم چھُ فاتحہ کے بعد آمین کہنا، آمین۔ پوٗنٛژِم چھُ فاتحہ کے بعد کوئی اور سورت پڑھنا، یعنی سورۃ الضم۔ شیٚیِم چھُ قراتس منٛز سِر تہٕ جہر، یعنی بڑِ پرٕ کِنہٕ لوٚت، یُس نا نمازن منٛز أسۍ پران، مثلاً مغربس منٛز زٕ رکعت بڑِ وغیرہ۔ سٔتِم چھُ رکوع تہٕ سجدس منٛز اکہِ کھۄتہٕ زیادٕ تسبیحات۔ اکہِ لٹہِ پرُن بوٗزوٕ تۄہہِ اوٚتامَتھ واجباتن منٛز، اکہِ کھۄتہٕ زیادٕ پرُن چھُ مستحباتن منٛز۔ تہٕ اَمہِ پتہٕ چھِ فعلی سُنت، یعنی مستحبات یِمن أسۍ وَنان چھِ۔ تِمن منٛز چھُ تکبیرِ تحریمہ سۭتۍ، یعنی شروعس منٛز رفع الیدین، یعنی اَتھٕ تُلٕنۍ۔ یِتھَے پٲٹھۍ رکوع وقتہٕ رفع الیدین، یعنی رکوع برونٛٹھ، رکوع بعد یُس کرنہٕ یِوان چھُ۔ پتہٕ چھُ دٔہِم سیٖنس پٮ۪ٹھ اَتھٕ گنٛڈٕنۍ یا عموٗمی پٲٹھۍ وَنان اَتھٕ گنٛڈٕنۍ۔ یِتھَے پٲٹھۍ چھُ کٔہِم، دورانِ قیام سجدے کی جگہ نظر رکھنا، سجدس کُن نظر تھاوٕنۍ، سجدٕ جایہِ کُن یعنی۔ پتہٕ چھُ رکوعس منٛز کۄٹھٮ۪ن تھپھ کرٕنۍ، رکوعس منٛز کمر سیوٚد تھاوُن، سجدے کے لیے پہلے ہاتھوں کو رکھنا، اَتھٕ پتھر تھاوٕنۍ، سجدے میں بازوؤں کو پہلو سے دور رکھنا، نرِ تھاونہِ یِم نا یِم دوٗر پننہِ پانہٕ نِش۔ تہٕ یِتھَے پٲٹھۍ چھُ شُراہِم، دورانِ سجود ہاتھوں اور پیروں کی انگلیوں کو قبلہ رو رکھنا، قبلس کُن ہسا گژھِ آسٕنۍ یِم۔ تشہد اخیر کے علاوہ بیٹھتے ہوئے افتراش کرنا، یعنی کھووُر کھۄر تھاوُن پتھر، یِتھ پٲٹھۍ نا اتحیاتس منٛز أسۍ بیٚہان چھِ۔ یہِ افتراش تہِ، یہِ تہِ چھُ بیٛاکھ اکھ مستحب۔ تشہد اخیر کے علاوہ یہِ گوٚو سپدیو۔ ثلاثی اور رباعی نمازوں میں تورک کرنا، تورک یُس زن چھُ، یہِ چھُ مستحباتن منٛز۔ انگلی کو تشہد میں حرکت دینا، یُس زَن تُہۍ رفع السبابہ یَتھ وَنان چھِ۔ جلسہ استراحت، یُس زَن رکعت کمپلیٖٹ کٔرِتھ چھِ کرنہٕ یِوان، پَتہٕ چھُ تھوٚد وۄتھُن۔ سلام میں التفات، وٕچھِو، سلام پھِرٕنۍ چھِ فرض، مگر یُس سلامہِ منٛز أسۍ چھِنہ پھِران دٔچھُن کھووُر، یہِ التفات چھُ مستحباتن منٛز۔ تہٕ یِتھَے پٲٹھۍ چھُ سامنے سترہ رکھنا، نٮ۪ماز پَرٕنۍ برونٛٹھ کَنہِ تھاوُن سُترٕ، یُس زَن خاص کر انفرٲدی یا اوپنَس منٛز ییٚمہِ ساتہٕ نٮ۪ماز پَرنہٕ یِوان چھِ۔ بیٚیہِ تِم زٕ کَتھٕ۔ نمبر 1، یہِ گوٚژھ نہٕ، یِم زَن یِم 22 چیٖز تۄہہِ بوٗزِو، یِمَن منٛز تہِ چھِ بعض چیٖزَن منٛز بعض علماء کران اختلاف۔ تِم چھِ اَتھ اَمہِ مستحب منٛز کٔڑِتھ کَتھ منٛز اَنان؟ واجباتَن منٛز، یِمَن أسۍ سُنن چھِ وَنان۔ یہِ گژھِ ذہنَس منٛز روزُن۔ تِکیٛازِ چوٗنٛکہِ یُس زَن اللہ تعالیٰ سُنٛد چھُ حفاظت، یُس زَن سون فقہُک طریٖقہٕ چھُ، سُہ چھُ وسیع۔ یہِ چھُ واریاہ اہم پوینٹ سانہِ خٲطرٕ۔ یُس زَن اہل حدیث یَتھ فقہ کِس طریٖقَس پٮ۪ٹھ پَکان چھُ، سُہ چھُ وسیع۔ وسیع مطلب گوٚو سارنٕے اِمامَن ہُنٛد چھُ، مطلب، أمِس اِنسانَس پٮ۪وان کنسِڈر کَرُن۔ وۄنۍ چھِنہٕ، مطلب، أسۍ چھِ عام اِنسان، أسۍ چھِ طالب علم۔ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ یِم زَن علماء چھِ اَتھ بارَس منٛز، تِم چھِ پَتہٕ یہِ رہنمٲیی کَران۔ اَسہِ ما چھُ کانٛہہ سُہ یِتھ پٲٹھۍ کٔرِتھ پَنُن سُہ یہِ کہِ بَس ییٚمہِ نٮ۪بَر اگر مےٚ کٲنٛسہِ ہٕنٛز کَتھ آیہِ، سُہ چھے نہٕ مےٚ بوزٕنۍ۔ تِکیٛازِ اللہ تعالیٰ سُنٛد چھُ یہِ فضل، سون فقہ چھُ سورُے اِسلٲمی فقہ۔ یہِ گژھِ سَمجھُن۔ یُس زَن یہِ چھُنہ آسان مُقلد، تٔمۍ سُنٛد فقہ چھُ مسلکُک فقہ۔ یعنی مثال کانٛہہ شافعی، أمِس چھُ فقہ شافعی۔ اہل حدیث سُنٛد فقہ چھُ ژۄنوَے نہٕ کینٛہہ، پانٛژوَے فقہ۔ پانٛژوَے گٔے، ژور گٔے تِم ژور ٲسۍ تِم تُہۍ زانان چھِو۔ پانٛژھ گٔے یِم تَمہِ علاوٕ فقہا چھِ۔ بے شُمار، بٔڑ جماعتھا۔ سارنٕے ہُنٛد فقہ، یَتھ أسۍ اِسلٲمی فقہ وَنو۔ اہل حدیث چھِ اِسلٲمی فقہ مانان، نہ کہِ مسلکی۔ وۄنۍ تَرِ تۄہہِ پانَے فِکرِ، اگر یِمَن پانٛژھ حِصہٕ کَرو فقہَس، یعنی اَکھ گٔے یِم ژور، بیٚیہِ گوٚو تَمہِ نٮ۪بَر اَکھ، تہٕ گٔے پانٛژھ۔ تہٕ اَمیُک مطلب گوٚو، یُس اِنسان مسلکی فقہ رَٹان، سُہ چھُ رَٹان 20%۔ مگر یُس اہل حدیث چھُ، سُہ چھُ رَٹان 100% فقہ۔ یہِ پَتہٕ سَمجھُن، عملاوُن، سۄ چھِ واقعی بٔڑ کٲم، تَتھ چھُنہٕ کٕہٕنۍ تہِ شک۔ البتہ فی الحال چھُ یہِ قٲیِل، یہِ چھُ معترف، یہِ چھُ اقراری، یہِ چھُ احترام کران سٲرسٕے محنتَس، تمام علماءن ہٕنٛدِس، اِمامَن ہٕنٛدِس۔ یہِ چھےٚ پرابلم، بعض لوٗکھ چھِ، اچھا، وۄنۍ چھُ عجیٖب کیٛاہ چھُ، یُس پانٛژو منٛز چھُ مانان اَکھ، سُہ چھُ دَپان پانٛژھ مانَن وٲلِس، ژٕ چھُکھ نہٕ مانان کِہیٖنۍ مانان۔ کَتھ آیا سَمٕجھ تہِ کِنہٕ کِہیٖنۍ؟ یُس پانٛژو منٛز چھُ مانان اَکھ، سُہ چھُ پانٛژھ مانَن وٲلِس وَنان، ژٕ چھُکھ نہٕ کِہیٖنۍ مانان۔ یُس پانٛژو منٛز چھُ مانان اَکھ، سُے چھُ کَران دعویٰ کہِ بہٕ چھُس سورُے مانان۔ اللہ تعالیٰ کٔرِن اَصلُک ہدایت۔ دوٚیِم چیٖز، یُس زَن یِم تۄہہِ مستحبات بوٗزِو یا یِمَن سُنن چھِ وَنان علماء عرب، یہِ گژھِ نہٕ زٕہٕنۍ تہِ سَمجھُن، ہے، وَلہٕ یہِ چھُ سہل مسلہٕ، ترٛاو کَتھا۔ یہِ چھِ اَکھ علمی ٹٔرم اَکھ آسان، درجہٕ بندی ہٕنٛز۔ اَمیُک مطلب گوٚو نہٕ أسۍ کَرو ایفٲرٹ، ترٛاوو اَکھ اَکھ چیٖزا، ترٛاوو اَکھ اَکھ چیٖزا، یوٚتامَتھ سٲنۍ نٮ۪ماز بَنہِ پَتہٕ، اللہ تعالیٰ بَچٲیِن، یَتھ وَنو پَتہٕ سُہ عجایب گَرَس لایق۔ تہِ چیٖز گژھِ نہٕ گژھُن۔ وۄنۍ گوٚو، یُس یہِ چیٖز چھُ، یہِ چھُ اَمہِ سۭتۍ اَکھ تَران اَسہِ فِکرِ کہِ، مطلب، کَتٮ۪ن کیٛاہ چھُ، بیٚیہِ سجدے سہو کِس بارَس منٛز بطورِ خاص۔ تہٕ بیٚیہِ چھِ اِنسانَس کُنہِ ساتہٕ، مطلب، کینٛہہ مخصوٗص حالاتَن منٛز یہِ فِکرِ تَران۔ مطلب، یہِ نِیِو تِژھٕے ہِش کَتھ تُہۍ، یُس زَن وضوٗوَس منٛز اَسہِ احکام بوٗزۍ۔ اَسہِ بوٗز، یِم ہسا چھِ یِم ژور تان، ترٛےٚ چھِ چھَلٕنۍ تہٕ اَکھ چھُ مسح کَرُن۔ یِم ہسا چھِ فرض، بیٚیہِ چھِ پَتہٕ ترتیٖب تہٕ یہِ حظ یہِ پَے در پَے موالات، یِتھ پٲٹھۍ چھِ یِم شےٚ۔ تہٕ اَتھ منٛز یُس زَن چھُ، اَمیُک مطلب گوٚو نہٕ أسۍ پٔٹھراوو نہٕ اَتھَے شروٗعَس منٛز، أسۍ کَرو نہٕ کۄلہٕ کٕژٕے، أسۍ کَرو نہٕ نَس صافٕے، أسۍ کَرو نہٕ باقٕے معاملات کِہیٖنۍ، أسۍ دَپو صرف یِم چیٖز چھِ۔ البتہ یہِ چھُ لَگان کُنہِ ساتہٕ اِنسانَس ضروٗرت، ییٚمہِ ساتہٕ سُہ، مثلاً، سُہ آسہِ تِتھٮ۪ن حالاتَن منٛز۔ چھُنہ آسان؟ تُہۍ کٔرِو پانَے انداز، اَکھ شخص چھُ بٮ۪مار، یُس نہٕ بالکل چھُ سکت کِہیٖنۍ، تٔمِس چھِ لَگان یِم چیٖز ضروٗرت۔ یِتھَے پٲٹھۍ مزیٖد کینٛہہ تہِ یِتھۍ معاملات چھِ آسان۔ اللہ تعالیٰ کٔرِن رحم۔ اَمہِ پَتہٕ یُس یہِ سجدِ سہو کے اسباب چھُ، یہِ پٔکِو تُہۍ سیوٚدُے صفہٕ نمبر، تِکیٛازِ ٹایم گوٚو، أسۍ واتو صفہٕ نمبر 9 پٮ۪ٹھ۔ سجدِ سہو کے اسباب، یُس تۄہہِ برونٛٹھ کَنہِ ٹیبل چھُ، تۄہہِ وٕچھوٕ سجدِ سہو کے اسباب۔ سجدِ سہو کے تین اسباب ہیں۔ سجدہ سہو کر چھُ آسان کرُن أکِس انسانس؟ تتھ چھِ نمازِ منٛز ترٛےٚ سبب۔ کٔژ؟ ترٛےٚ۔ اکھ گوٚو بیشی، بیشی کیٛاہ گوٚو؟ اضافہٕ۔ چھُنا کمی بیشی۔ دوٚیِم بیشی گوٚو اضافہٕ۔ بیٛاکھ گوٚو کمی، یعنی کم گژھُن۔ ترٛیٚیِم گوٚو شک۔ یعنی نمازِ منٛز گژھِ کانٛہہ چیٖز زیادٕ، اتھ پٮ۪ٹھ پیٚیہِ سجدہ سہو کرُن۔ کم گژھِ، اتھ پٮ۪ٹھ پیٚیہِ سجدہ سہو کرُن، یا شک گژھِ، اتھ پٮ۪ٹھ پیٚیہِ سجدہ سہو کرُن۔ وۄنۍ کیٛاہ چھِ اَمِکۍ تفصیٖلات؟ تُہۍ وٕچھِو گۄڈٕنیتھٕے پہلا سبب اضافہ۔ گۄڈٕنیتھ یِمو أسۍ اضافس کُن۔ یعنی اضافہٕ کیٛاہ گوٚو؟ یہِ کُس اضافہٕ چھُ یَتھ پٮ۪ٹھ سجدہ سہو گژھِ؟ کَتھ حالتس منٛز گژھِ؟ گۄڈٕنیتھ وٕچھِو تُہۍ، تۄہہِ چھُو ترٛےٚ، بلکہِ ژور ٹایٹل پٮ۪ٹھ کَنٮ۪تھ دِتھ۔ انواع، انواع گوٚو کُس قٕسم چھُ، کُس گرُپ چھُ یہِ؟ اقسام، تَمہِ گرُپُک کُس ہیوٗ قٕسم، یُس زَن پَتہٕ تھوڑا مزیٖد ذیلی تقسیٖم چھُ آسان۔ پَتہٕ گوٚو احکام، یعنی اَتھ پٮ۪ٹھ کیٛاہ چھُ حُکُم۔ پَتہٕ گوٚو سجدہ کا مقام، سجدٕ کر چھُ کَرُن، یعنی سجدہ سہو یُس اَتھ پٮ۪ٹھ چھُ، سُہ کر چھُ کَرُن۔ تَتھ منٛز یُس یہِ کر کَرُن چھُ یِوان، یہِ کیٛاہ یی؟ سجدہ سہو کر چھُ کَرُن، مطلب سلامہِ برونٛٹھ یا سلامہِ پَتہٕ۔ تہٕ سۭتۍ، چوٗنٛکہِ یہِ چھُ تھوڑا سُہ، یَتھ وَنو زٲویُل پَہَن تفصیٖل، تہٕ اَسہِ چھُ یہِ تہِ پننہِ جایہِ تھاوُن یاد اَتھ بارَس منٛز کہِ اَسہِ چھُ پرٛٮ۪تھ جایہِ سلامہِ برونٛٹھ تہِ سجدٕ کَرُن جٲیِز تہٕ سلامہِ بعد تہِ سجدٕ کَرُن جٲیِز، یعنی سجدہ سہو۔ یعنی اَکھ اِنسان اگر کانٛہہ تہِ غلطی تٔمِس گٔے، تٔمۍ کوٚر سلامہِ برونٛٹھ سجدہ سہو، سُہ چھُ جٲیِز۔ اگر کانٛہہ تہِ غلطی گٔے، تٔمۍ کوٚر سلام پھِرِتھ سجدہ سہو، سُہ تہِ چھُ جٲیِز، اَتھ منٛز چھَنہٕ پرابلم کینٛہہ۔ پَتہٕ اگر تٔمۍ سلامہِ بعد سجدہ سہو کوٚر، پَتہٕ پھِرِ سُہ دُبارٕ سلام، سُہ تہِ چھُ تٔمِس جٲیِز۔ اگر سُہ دُبارٕ پَتہٕ پھِرِ سلام، یعنی تٔمِس یِن زٕ سلام، سُہ چھُ تٔمِس جٲیِز۔ اگر نہٕ سُہ پھِرِ، سُہ چھُ تٔمِس سُہ تہِ جٲیِز۔ اس لیے یہِ چیٖز چھُ تھاوُن ذہنَس منٛز۔ فی الحال یِمو أسۍ افعال کا اضافہ۔ افعال گٔے کامہِ ہُنٛد چھِ أسۍ نٮ۪مازِ منٛز اضافہٕ کران۔ کٲم یۄس نہٕ کرنی ٲس، سۄے چھِ کران۔ تَتھ چھِ وَنان افعال کا اضافہ۔ تَتھ منٛز وٕچھِو تُہۍ اقسامَس منٛز جنسِ نماز کا اضافہ۔ یعنی أسۍ چھِ سۄ کٲم کران یۄس نٮ۪مازِ منٛزٕے چھےٚ، مگر نٮ۪مازِ ہٕنٛزٕے چھِ، مگر یہِ ٲس نہٕ کَرٕنۍ۔ کَتھ چھا سمجھ یِوان؟ نِندٕر ما کھٔژ کٲنٛسہِ؟ سجدہ سہو سۭتۍ چھُ اِنسانَس کیٛاہ؟ سجدہ سہوے کھسان۔ جنسِ نماز کا اضافہ، جیسے قیام، رکوع، سجود۔ اکھ اِنسان چھُ، أمۍ پٔر نٮ۪ماز، مگر سجدٕ اوس أمِس کَرُن رکٲژ منٛز کٔژ؟ أمۍ کوٚر اکھ سجدٕ ہُریمان۔ یہِ چھِ کامہِ ہُنٛد اضافہٕ۔ أمۍ کٔر نا اکھ کٲم اکھ۔ یہِ چھِ بیٚیہِ نٮ۪مازِ ہٕنٛزٕے کٲم۔ أمۍ ما کٔر بدل کانٛہہ نیٚبرِم، مطلب، اللہ تعالیٰ کٔرِن رحم، أمۍ ما کٔر کُنہِ گیمہِ ہٕنٛز کانٛہہ حرکت اَتھ منٛز، کٔر نٮ۪مازِ ہٕنٛزٕے۔ اگر یہِ گوٚو، اگر أمۍ یہِ عمدن کوٚر، اگر أمۍ یہِ عمدن کوٚر، یعنی أمِس ٲسۍ کَرٕنۍ سجدٕ کٔژ؟ أمۍ کٔرۍ ترٛےٚ۔ أمِس اوس رکوع کَرُن اَکھ، أمۍ کٔرۍ۔ اگر أمۍ یہِ عمدن کوٚر، عمدن، نماز باطل ہوگی، نماز گژھِ بیکار، نمازٕے مۄکلے۔ کَتھ گٔے واضح؟ تۄہہِ منٛز وَنہِ پرٛٮ۪تھ کانٛہہ سونٛچہِ کہِ عمدن کَریا اِنسان؟ ہیٚکہِ نا ؤنِتھ؟ مگر تُہۍ کٔرِو سپوز کہِ عمدن کَرِ۔ ٹھیٖک؟ اَمہِ پَتہٕ وٕچھو، وۄنۍ چھُ سہون۔ اگر سہون گوٚو، سہون کوٚر أمۍ کیٛاہ؟ أمۍ کوٚر، مطلب، أمۍ کٔرۍ سجدٕ، أتھۍ سۭتۍ نیوٗ أمۍ ترٛیٚیِم سجدٕ کٔرِتھ۔ ترٛیٚیِم سجدٕ ییٚلہِ أمۍ کوٚر، أمِس پیوٚو یاد، مےٚ کیٛاہ چھُ کوٚرمُت؟ ترٛیٚیِم سجدٕ۔ وۄنۍ کِتھ پٲٹھۍ؟ اَتھ چھا کانٛہہ ڈِلیٖٹ کَرنُک کانٛہہ طریٖقہ؟ مِٹاونُک چھا اَتھ کانٛہہ طریٖقہ؟ کٕہٕنۍ۔ اَتھ چھُ مِٹاونُک طریٖقہٕ سجدٕ سہو۔ یہِ کَرِ سجدہ سہو۔ سہون تو سجدہ سہو لازم ہوگا۔ جنسِ نماز کے علاوہ، تُہۍ وٕچھِو اقسامَس منٛز دوٚیِم، جنسِ نماز کے علاوہ، جیسے چلنا، کھُجلنا، ہلنا، یہِ چھِ نٮ۪مازِ منٛز کران کٲم، اضافہٕ کران کُنہِ کامہِ ہُنٛد، مثلاً یہِ چھُ پکان نٮ۪مازِ منٛز اورٕ یورٕ، یا یِتھَے پٲٹھۍ چھُ کشان یہِ، مگر یہِ چھُ وۄنۍ زیادٕ، پتہٕ اَتھ یی تفصیٖل بُتھِ، یا چھُ ہِلان اورٕ یورٕ۔ تفصیٖلَس منٛز وٕچھِو تُہۍ، قلیل، اگر یہِ کم اوس، پر سجدہ سہو نہیں، عمدن ہو یا سہون، أمِس ما چھُ بِہُن یِم چیٖز کرنہِ؟ مگر اگر یہِ کمٕے اوس، تَتھ پٮ۪ٹھ چھُنہٕ سجدہ سہو۔ عام پٲٹھۍ یُس زَن یہِ چھُنہ گژھان اَسہِ یِم چیٖز، یِم چھِ گژھان اَسہِ ضروٗرتَس تحت، یہِ چھُ تۄہہِ پَتہ۔ مثال کے طور پر، مثال کے طور پر کانٛہہ شخص چھُ نٮ۪ماز پَران، أمِس باسیو یَپٲرۍ کِنۍ آو کانٛہہ، کیٛاہ کیوٚم آو کانٛہہ تیُتھ، مثال چھُس بہٕ وَنان، یہِ ہِلیو پنٛنہِ جایہِ۔ یا مزیٖد کانٛہہ یہِ کَشُن آو، باسیو أمِس ضروٗرت زیادٕ شدیٖد۔ اَکھ کَشُن سُہ چھُ نٮ۪مازِ وِزِ وہمو سۭتۍ یِوان، وسوسو سۭتۍ۔ بیٛاکھ گوٚو شدیٖد، أمِس باسے اَمِچ ضروٗرت، أمۍ کوٚش یا ہِلُن تھوڑا باسیو أمِس کُنہِ وجہ کِنۍ۔ ضروٗرتُک چھُ مسلہٕ اَتھ منٛز الگ، ٹھیٖک؟ البتہٕ اگر، اچھا، أتھۍ سۭتۍ اگر وۄنۍ یہِ کَمٕے چھُ، وۄنۍ باسیو أمِس یہِ تہِ اوس نہٕ ضروٗرتُک تہِ تیُتھ کینٛہہ، مگر اوس یہِ کَمٕے، پَرواے چھُنہٕ کینٛہہ۔ عمداً ٲسۍتن یا سہواً۔ تہٕ مگر سۭتۍ وَنو أسۍ اَتھ منٛز کہِ عمداً گوٚژھ نہٕ یہِ بِلا وجہ یہِ کَرُن۔ وۄنۍ اگر زیادٕ اوس، کثیر، کثیر حرکت سے نماز باطل ہو جاتی ہے۔ مثلاً یہِ چھِ نٮ۪ماز پَران، مگر اورٕ ییٚلہِ نفر آو، أمۍ دوٚپ، یہِ چھا واک کَران کِنہٕ نٮ۪ماز پَران؟ مثال کے طور پر۔ یہِ چھِ نٮ۪مازٕے مۄکلان، یہِ چھَنہٕ نٮ۪ماز روزان کِہیٖنۍ۔ یَتھ پٮ۪ٹھ اَکھ عام وٕچھَن وول دَپہِ کہِ یہِ چھُنہٕ نٮ۪ماز پَران، تَمیُک مطلب گوٚو أمۍ سٕنٛز نٮ۪ماز درٛایہِ عُرفہٕ منٛز نٮ۪بَر۔ یعنی أمۍ کٔر عُرفَس خلاف حرکتہٕ۔ ییٖژہن چھِ اَسہِ پَے کہِ اگر کٲنٛسہِ نٮ۪مازِ منٛز، مثال، دۄن یِتھ پٲٹھۍ پَلو، یہِ چھُ باسان، یہِ ہیٚکہِ یہِ کٔرِتھ، چھُنہ باسان؟ یہِ چھُ عُرفٕچ کَتھ چھُس بہٕ وَنان۔ یا أمِس، مطلب، یہِ چھُ بعضے مَستَس، یہِ چھُ باسان عُرفَس منٛز، مگر یہِ چھُ کَران کٲم، یہِ چھُ منٛزٕ کھَسان برٛونٛٹھمِس صفَس، منٛزٕ پَتھ، منٛزٕ کیٛاہ تام۔ یہِ چھُ حرکت کثیر بَنان أمۍ سٕنٛدِ خٲطرٕ، تہٕ یِتھ پٲٹھۍ چھِ نٮ۪ماز باطل گژھان۔ اَتھ منٛز وٕچھِو تُہۍ ترٛیٚیِم کھانا پینا، وۄنۍ اگر یہِ کھٮ۪ن چٮ۪نُک مسلہٕ اَتھ منٛز یی، عمداً نماز باطل ہوگی۔ یہِ چھِ زیادٕ بَچَن وَننٕچ ضروٗرت، بوٚڑ باشعوٗر چھُنہٕ یہِ اکثر کران کینٛہہ یا تقریٖباً کران کینٛہہ۔ تہٕ اگر یہِ عمداً یہِ کَرِ، مثلاً أمۍ کوٚڑ چَنٛدٕ منٛز کینٛہہ یا أمِس اوس ٲسَس منٛز کینٛہہ، أمۍ لوگ یہِ ژاپُن، أمۍ لوگ یہِ کھیوٚن، اگر یہِ عمداً کَرِ، أمِس ہیٚکہِ اَمہِ سۭتۍ نٮ۪ماز باطل گٔژھِتھ۔ سہواً اس پر کچھ نہیں۔ مثلاً أمِس یِہوٚے کَتھ چھِ بیٚیہِ دُبارٕ، مطلب أمِس اوس ٲسَس منٛز کینٛہہ، أمۍ لوگ یہِ ژاپُن، مگر یہِ چھُ سہو۔ ہُمہِ ساتہٕ کیٛاہ پَزِ ہا أمِس کَرُن؟ اگر أمِس، مطلب، أمِس اوٚتامَتھ اوس نہٕ أمِس شعوٗر کینٛہہ کہِ مےٚ چھُ ٲسَس منٛز کینٛہہ، یہِ مےٚ کھیوٚن پیٚیہِ۔ مگر نٮ۪ماز منٛز ییٚلہِ یہِ ووت وۄنۍ، أمۍ لٲج نٮ۪ماز، أمِس پیوٚو اور کُن وۄنۍ توجہ، مےٚ چھُ ٲسَس منٛز کینٛہہ، یہِ ژاپا بہٕ یا نہ ژاپا؟ چھُ زیادٕ پَہَن گژھان ماہِ صیامَس منٛز، ییٚلہِ اوٚڑ کھٔزٕر چھُ أتی وۄنۍ آسان۔ وۄنۍ کیٛاہ کَرِ یہِ؟ یہِ کَرِ، ترٛایہِ نٮ۪بَر، یہِ ترٛایہِ نٮ۪بَر۔ چاہے کِتھ پٲٹھۍ، سُہ چھِ أمۍ سٕنٛز کٲم۔ أمِس چھُنہٕ یہِ ژاپنہِ بِہُن۔ تِکیٛازِ یہِ چھِ نٮ۪مازِ خلاف یہِ حرکت۔ ترٛایہِ نٮ۪بَر یہِ۔ تہٕ وۄنۍ اگر أمۍ یہِ عمداً لوگ کھیوٚن، ژاپُن، یَتھ أسۍ وَنو، مطلب، ییٚلہِ أسۍ وَنو، یہِ چھُ ٹھیٖک ٹھاک، یہِ زَن کھیوٚو أمۍ ٹھیٖک ٹھاک پٲٹھۍ، أمۍ سٕنٛز نٮ۪ماز کیٛاہ گژھِ؟ باطل۔ باقٕے گوٚو سہواً، اگر أمۍ دوٚپ پَتہٕ، مثلاً، یہِ اوس کینٛہہ ژاپان، أتھۍ سۭتۍ پیوٚو أمِس خیال، بہٕ نٮ۪مازِ منٛز، مطلب، بہٕ نٮ۪مازِ منٛز، مےٚ نہٕ پَیی بہٕ کیٛاہ کَران۔ یہِ چھُ سہو، اَتھ بارَس منٛز چھُ یہِ معاف۔ تہٕ یُس یہِ سجدہ سہو اَتھ منٛز ہیٚرِ کَنہِ آو، نٮ۪مازِ ہِنٛدِ جِنسہٕ منٛز اگر گوٚو، اَتھ صوٗرتَس منٛز چھُ أمِس یہِ کَرُس سجدہ کا مقام کیٛاہ لیکھِتھ؟ بعد از سلام۔ اچھا، اَمہِ پَتہٕ چھُ اقوال کا اضافہ۔ وۄنۍ اگر نٮ۪مازِ ہِنٛدٮ۪ن اقوالَن منٛز اضافہٕ گوٚو، افعال گٔے ایکشنز، کامہِ، سُہ بوٗز اَسہِ تفصیٖل۔ اگر جِنسِ نٮ۪ماز اوس، تیٚلہِ کیٛاہ چھُ؟ اگر جِنسِ نٮ۪مازَس منٛز بوٗز اَسہِ، اگر عمداً گوٚو، تیٚلہِ کیٛاہ گٔے نٮ۪ماز؟ اگر سہواً گوٚو، تیٚلہِ چھُ سجدہ سہو۔ پَتہٕ بوٗز اَسہِ، اگر یِم کامہِ حرکات ورکات چھِ، اگر یِم کم آسہٕ، تیٚلہِ چھُنہٕ پرواے۔ اگر زیادٕ آسہٕ، تیٚلہِ گژھِ نٮ۪ماز باطل، تَتھ چلی نہٕ سجدہ سہو۔ تَتھ چلی نہٕ سجدہ سہو۔ یہِ چھُو تۄہہِ مسلہٕ، وٕچھِو تُہۍ۔ تَتھ چلی نہٕ سجدہ سہو۔ تہٕ پَتہٕ آیہِ تَتھ منٛز کھٮ۪ن چٮ۪نٕچ مِثال، تَتھ منٛز آو یہِ کہِ اگر عمداً گوٚو، سُہ گژھِ نٮ۪ماز باطل۔ اگر یہِ ہیٚکہِ نہٕ ؤنِتھ، مےٚ حظ کھیوٚو کھٔزٕر اَکھ أکِس رکٲژ منٛز، پَتہٕ کوٚرُم سجدہ سہو۔ یہِ چلے؟ یہِ چلے۔ اَمہِ پَتہٕ چھُ اقوال کا اضافہ۔ اقوال گوٚو پَرُن، یہِ کینٛژھا اَسہِ پَرُن چھُ آسان نٮ۪مازِ منٛز، قول، ذِکِر، تِلاوت، دُعا، یِم زَن یِم چیٖز چھِ۔ اقوالَن ہٕنٛدِس اضافَس منٛز وٕچھِو تُہۍ، جنسِ نماز کا اضافہ یا مشروع قول دوسرے قول کی جگہ ادا کرنا۔ یعنی جنسِ نمازس منٛز چھِ أسۍ اقوالن منٛز اضافہٕ کران۔ یا چھِ أسۍ کران کٲم، کانٛہہ قول یُس پرُن چھُ کُنہِ جایہِ، سُہ چھِ أسۍ بیٚکِس جایہِ نِوان۔ یَتھ منٛز تۄہہِ اکثر بوٗزمُت آسہِ، سبحان ربی العظیم کَتہِ چھُ پَرُن؟ رُکوٗعس منٛز چھِ پَران یہِ سجدس منٛز۔ یا رکوعس منٛز پران اعلیٰ۔ چھُنہ کران یِتھ پٲٹھۍ یہِ؟ اگر یہِ عمداً کوٚر أمۍ، یہِ چھُ ممنوع، یہِ سمجھِ، یہِ چھُ ممنوع۔ یہِ چھُ ممنوع، یعنی یہِ چھُنہٕ صحیح کرُن کِہیٖنۍ۔ یعنی مثال کے طور پر، أمِس چھُ پرُن ربنا ولک الحمد کٔژِ لٹہِ؟ اگر یہِ بیٚیہِ 50 لٹہِ پرنہِ یا 10 لٹہِ، یہِ چھا صحیح کرُن؟ یتھ منٛز اسہِ گُنجٲیش چھےٚ دِنہٕ آمٕژ، سُہ ہٮ۪کو أسۍ اضافہٕ کٔرِتھ، مگر یتھ منٛز نہٕ، سُہ ہٮ۪کو نہٕ أسۍ۔ اتھ کٔژِ لٹہِ چھُ اَسہِ پرُن؟ اگر أسۍ یِہوٚے بیٚہمو رِپیٖٹ کرنہِ، وٕچھِو، سورۃ الفاتحہ، سُہ کٔژِ لٹہِ چھُ پرُن؟ اگر رِپیٖٹ کرنہِ بیٚہمو، تتھ بجایہِ اگر سوٗرٕ کانٛہہ پرِ، سوٗرس چھِ اجازت۔ بہرحال، سُہ چھُ وۄنۍ ہُتہِ یِوان ہُمن منٛز تہِ، سُننن منٛز، نہ کہِ یتھ منٛز۔ تہٕ اس لیے توٚر فکرِ کہِ اگر یہِ عمداً چھُ کران نمازِ منٛز اضافہٕ، تتھ ونو فی الحال یہِ چھُ ممنوع اقوالن ہُنٛد۔ افعالن، کامٮ۪ن ہُنٛد وُچھ اَسہِ ٲدۍ۔ تَمہِ سۭتۍ کیٛاہ چھُ تٔمِس گژھان؟ سجدہ سہو لازم۔ یعنی مثال، تٔمِس اوس سجدٕ کَرٕنۍ زٕ، تٔمۍ کٔرۍ ترٛےٚ۔ مگر اقوالن منٛز کیٛاہ چھُ؟ اقوالن منٛز چھُ یہِ چیٖز گۄڈٕنٮ۪تھ، یہِ ہسا چھُ أمِس ممنوع۔ اگر أمۍ یہِ عمداً کوٚر، یعنی یہِ چھُنہٕ أمِس اجازت، یہِ کَرِ عمداً۔ وۄنۍ اگر سہوًا گوٚو، تیٚلہِ کیٛاہ چھُ أمِس؟ سجدہ سہو لازم ہوگا۔ اگر أمِس یہِ سہوًا گوٚو، تیٚلہِ چھُ سجدہ سہو لازم یِوان۔ دوٚیِم یُس زَن اَتھ منٛز، اچھا، سجدہ سہو کر یِیہِ کرنہٕ؟ بعد السلام۔ اقوال کا اضافس منٛز چھُ دوٚیِم، جن سے نماز کے علاوہ، یعنی أمۍ کوٚر اضافہٕ مگر نمازِ نیٚبرِم اوٚن أمۍ کانٛہہ چیٖزا، سُے کوٚرُن نمازِ منٛز ادا۔ اوٚتام ووٚن مےٚ، أمۍ کوٚر التحیات دۄیہِ لٹہِ، یا أمۍ پوٚر ربنا ولک الحمد دۄیہِ لٹہِ۔ تَمیُک اوس اکھ حُکُم، مگر وۄنۍ چھُ یہِ کران، یہِ چھُ نمازِ نیٚبرِم کلام کران نمازِ منٛز۔ مثال کے طور پر، پۄنٛد آیہِ کٲنٛسہِ، یہِ چھُ تٔمِس وَنان، "یرحمک اللہ"، نمازِ منٛز۔ اَتھ معاملَس منٛز کیٛاہ چھُ؟ عمداً و عالماً، اگر یہِ گۄڈٕ گوٚو عالماً، یعنی أمِس چھِ پتہ یہِ چھُنہٕ جٲیز کِہیٖنۍ، مگر تَمہِ پتہٕ چھُ عمداً کران، نماز باطل ہوگی، أمۍ سٕنٛز نماز گژھِ باطل۔ یعنی اگر أمِس چھِ پتہ نمازِ منٛز چھُنہٕ یرحمک اللہ وَنُن، الحمدللہ چھُ وَنُن جٲیز۔ یعنی اگر اکھ انسان نمازِ منٛز چھُ، أمِس یی پۄنٛد، أمِس چھُ الحمدللہ وَنُن جٲیز۔ مگر تِکیٛازِ سُہ چھُ ذکر اللہُک یِوان حصہٕ ماننہٕ، یا رۄب سٕنٛدٮ۪ن تعریٖفن ہُنٛد یہِ۔ بیٚیہِ چھُ، اگر ساروی کھۄتہٕ وٕچھو، تَتھ وجہ یُس چھُ، سُہ چھُ رسول صلی اللہ علیہ وسلم زمانس منٛز کوٚر صحابہ رضی اللہ عنہمو تہٕ نبی صلی اللہ علیہ وسلمو کوٚر نہٕ تِمن اعتراض کینٛہہ۔ دوٚیِم چیٖز چھُ، سُہ چھُنہٕ یِوان کٲنٛسہِ سۭتۍ کلامہٕ کرنہٕ، یَتھ وَنان چھِ کلام الناس۔ مگر یرحمک اللہ چھُ کلام بیٚکِس سۭتۍ أسۍ کران، اللہ تعالیٰ کٔرِنَے ژےٚ پٮ۪ٹھ رحم۔ گوٚو، أسۍ چھِ اَمہِ ذٔریعہٕ نٮ۪مازِ نٮ۪بر نیران۔ تَوَے چھُ، اگر أمِس پتہ چھُ، یہِ چھُنہٕ جٲیز، پتہٕ چھُ یہِ عمداً وَنان، أمۍ سٕنٛز نٮ۪ماز چھِ گژھان باطل۔ وٕچھِو بیٚیہِ یِہوٚے کَتھ، اگر أمۍ نٮ۪مازِ منٛز کٲنٛسہِ ووٚن یرحمک اللہ، پتہٕ دوٚپُن، مےٚ حظ کوٚر سجدے سہو، یہِ چھا صحیح؟ نہ، أمۍ سٕنٛز نٮ۪ماز چھےٚ باطل گژھان۔ سہوًا یا جاہلًا، وۄنۍ اگر أمِس پَیی اوس نہٕ، اَمہِ سۭتۍ کیٛاہ چھُ گژھان، یا یہِ اوس، سہوًا گوٚو أمِس، یعنی أمِس چھِ پتہ، مگر یہِ گوٚو سہو، اس پر استغفار ہے اور کچھ نہیں۔ اَتھ پٮ۪ٹھ چھُ أمِس استغفار کَرُن، یعنی رۄبَس منٛگُن مغفرت یِتھَے پٲٹھۍ، مگر سجدے سہو چھُنہٕ أمِس اَتھ پٮ۪ٹھ کینٛہہ۔ اَمہِ پَتہٕ چھُ اتمام نماز سے پہلے سلام پھیرنا۔ یہِ چھِ اَکھ صوٗرت اَکھ، اگر اَکھ اِنسان چھُ نٮ۪ماز پَران، یہِ چھُ نٮ۪ماز، أمِس چھِ سلامہِ نِشن واتی، یُتھُے یہِ دُعا پَرِ، وۄنۍ چھُ أمِس سلام پھِرٕنۍ۔ مگر یہِ چھُنہٕ تور ووتمُتُے۔ مٲنۍ تو، یہِ بیوٗٹھ، مثلاً آخری التحیاتس، أمۍ پھِر سلام۔ نٮ۪ماز چھِ وۄنۍ اِنکَمپٕلیٖٹ، مگر أمۍ پھِر سلام۔ اَتھ صوٗرتَس منٛز کیٛاہ چھُ أمِس؟ اگر یہِ عمداً یہِ کَرِ، اگر یہِ عمداً کَرِ، أمۍ سٕنٛز نٮ۪ماز گٔے باطل، یعنی بیکار۔ یہِ، مطلب، اَکھ شخص، تُہۍ کٔرِو پانہٕ انداز، أمۍ پَرِ ژور رکٲژ۔ وۄنۍ ووت، وۄنۍ چھُ أمِس لاسٹُک التحیات پَرُن، پَتہٕ دروٗد، پَتہٕ دُعا۔ مگر وۄنۍ چھِ نٮ۪ماز اِنکَمپٕلیٖٹ، أمۍ پھِر زٲنِتھ مٲنِتھ سلام کیٛاہ؟ اَڑٕ وَتی۔ أمۍ سٕنٛز نٮ۪ماز کیٛاہ چھِ گژھان؟ باطل، بیکار۔ وۄنۍ اگر سہوًا أمۍ کوٚر، مطلب، أمِس گٔے غلطی، أمۍ پھِر سلام۔ أمِس چھَنہٕ پَیی، مےٚ چھِ وۄنۍ أڑہَن پَرنَے، کینٛہہ چھُ مےٚ پَرنَے۔ اَتھ صوٗرتَس منٛز کیٛاہ چھُ؟ فصل طویل ہوا، یعنی أمۍ پھِر سلام، پَتہٕ آو أمِس یاد، ہے، مےٚ چھِ واریاہ کینٛہہ چیٖز وۄنۍ نٮ۪مازِ منٛز اَڑٕ وَتی۔ فصل طویل ہوا یا وضو ٹوٹ گیا، مگر أمِس پیوٚو اوٚڑ گھنٹہٕ گٔژھِتھ یاد۔ وضو اوس منٛزٕ پھُٹمُت، باقٕے معاملہٕ۔ أمۍ سٕنٛز نٮ۪ماز تہِ چھِ باطل گژھان۔ أمِس چلہِ نہٕ وۄنۍ، یی مثال اوٚڑ گٲنٛٹہٕ گٔژھِتھ، دَپہِ یُتھُے حظ بہٕ لاسٹ رکعت کِس تشہدس بیوٗٹھُس، یہِ حظ، لاسٹ رکعت پٔرِتھ تشہدس بیوٗٹھُس، مےٚ نہ حظ پوٚر نہٕ نہ دروٗدٕے نہ دُعاے، تہٕ مےٚ حظ نی سلام پھیٖرِتھ۔ وۄنۍ آس بہٕ گرِ، مےٚ دوٚپ بہٕ پھِرٕ سُہ سلام، مےٚ نہ یہِ، بہٕ پَرٕ التحیات دُبارٕ۔ أمِس کیٛاہ کَرُن؟ أمِس چھِ سٲرٕے نٮ۪ماز دُبارٕ پَرٕنۍ۔ اگر طولِ فصل سے پہلے یاد آ گیا، أمۍ پٔر نٮ۪ماز، مگر أمِس، یہِ چھُ أتی وٕنہِ، یہِ چھُ تسبیح پَران، أتھۍ سۭتۍ پیوٚو أمِس یاد، ہے، مےٚ نٮ۪ماز پٔر، پَتہٕ یُتھُے بہٕ بیوٗٹھُس، مےٚ نی تَمی ساتہٕ سلام پھِرِتھ۔ مےٚ التحیات، بیٚیہِ دروٗد، بیٚیہِ دُعا وغیرہ روٗد پَرنَے۔ اَتھ صوٗرتَس منٛز کیٛاہ چھُ؟ تو نماز پوری کرے گا، یعنی یہِ واپس یہِ کَرِ نٮ۪ماز پوٗرٕ، یا یہِ چھُ وۄنۍ أتنٕے، یہِ کَرِ نٮ۪ماز پوٗرٕ۔ دُبارٕ یہِ اللہ اکبر کَرِ تَتھ ہیئتَس منٛز گژھِ دٲخل، یَتھ منٛز یہِ اوس، تہٕ یا ییٚتہِ پٮ۪ٹھ أمِس یہِ پَرُن چھُ اِنکَمپٕلیٖٹ، تَتہِ پٮ۪ٹھ پَرِ، تو سجدہ سہو لازم ہوگا۔ لاسٹَس کیٛاہ کَرِ یہِ؟ سجدہ سہو۔ أمۍ کیٛاہ کوٚر؟ أمۍ کوٚر، اصلی کوٚر أمۍ نٮ۪مازِ ہُنٛد، سلامہِ ہُنٛد اضافہٕ۔ یہِ وۄژیو التحیاتس نِش۔ أمِس کیٛاہ اوس وۄنۍ؟ التحیات پَرُن، بیٚیہِ دروٗد، بیٚیہِ دُعا، اَدٕ پھِرٕنۍ۔ أمۍ پھِر سلام۔ حالانکہ ہُہ چھُ أمِس وٕنہِ کَرنَے۔ تَمیُک مطلب گوٚو، أمۍ کوٚر اصلی سلامہِ ہُنٛد اضافہٕ۔ تہٕ یِتھِس صوٗرت، بیٚیہِ ییٚلہِ یہِ ٹایم کَمٕے چھُ گوٚمُت، یِتھِس صوٗرتَس منٛز کَرِ یہِ باقٕے کَمپٕلیٖٹ۔ تہٕ اَمہِ پَتہٕ چھُ أمِس سجدہ سہو، سُہ سجدہ سہو کر چھُس کَرُن؟ بعد السلام۔ یہِ گوٚو اضافہٕ کِس بارَس منٛز۔ اَمہِ پَتہٕ یِمو دوٗسرا سبب، نقص، کمی۔ یعنی اگر أکِس اِنسانَس نٮ۪مازِ منٛز کمی گژھِ، یہِ کٔژِم سبب چھُ؟ دوٚیِم۔ یہِ نقصَس مُتعلق کیٛاہ کیٛاہ حالت چھِ؟ گۄڈٕنِچ حالت چھےٚ، تکبیر تحریمہ کے علاوہ کوئی رکن چھوٹ جانا۔ تِکیٛازِ اَسہِ کیٛازِ ووٚن تکبیر تحریمہ کیٛازِ کوٚڑ الگ؟ اگر کٲنٛسہِ اِنسانَس سٲرٕے أمۍ نٮ۪ماز پٔر، پَتہٕ ووٚن أمۍ لاسٹَس، "مےٚ حظ چھُ تکبیر تحریمہ گوٚمُت اَتھ منٛز مٔشِتھ۔" أمِس کیٛاہ چھُ کَرُن؟ دُبارٕ پَرٕنۍ نٮ۪ماز۔ وجہ کیٛاہ چھُ؟ وجہ چھُ، رُکُن چھُنہٕ مسلہٕ۔ وجہ چھُ، أمۍ چھِ نٮ۪ماز پٔرمٕژ، مگر یہِ چھُنہٕ نٮ۪مازِ منٛز دٲخلٕے گوٚمُت۔ چھُ نٮ۪مازِ منٛز دٲخلٕے گوٚمُت۔ نٮ۪مازِ منٛز کَمہِ سۭتۍ چھِ دٲخل گژھان؟ تکبیر تحریمہ سۭتۍ۔ تَوَے چھِ أمِس لازم کہِ تٔمِس چھِ آسان سٲرٕے نٮ۪ماز دُبارٕ پَرٕنۍ۔ ییٚمِس کیٛاہ پیٚیہِ؟ تکبیر تحریمہ۔ سُہ ٲسۍتَن سہون تہِ پیوٚمُت۔ تٔمِس چھِ پٮ۪وان نٮ۪ماز سٲرٕے۔ چھُ سُہ اَکھ مسلہٕ اَکھ، سُہ کُس سا سہو چھُ یَتھ پٮ۪ٹھ سٲرٕے نٮ۪ماز چھِ دُبارٕ پَرٕنۍ؟ سُہ چھُ تکبیر تحریمُک سہو۔ وۄنۍ اگر تکبیر تحریمہ ورٲے أمِس کانٛہہ رُکُن پیوٚو، تِم کٔژ رُکُن؟ 14۔ تکبیر تحریمہ ورٲے کٔژ روٗزۍ تِم؟ 13۔ تِمن 13 رُکنن ہٕنٛز چھےٚ کتھ چلان۔ اگر تِمو منٛز أمِس کانٛہہ پیوٚو، وٕنکیٚس چھےٚ پٮ۪نٕچ کتھ، ٲدۍ کیٛاہ اوس اوٚتامَتھ؟ اضافہٕ، ہُرنٕچ کتھ، اضافٕچ کتھ، وۄنۍ چھےٚ پٮ۪نٕچ کتھ۔ اگر تِم 13 آیٹمو منٛز، 13 رُکنو منٛز أمِس کانٛہہ رُکُن پیوٚو، وۄنۍ وٕچھو اَمِچ حالت کیٛاہ چھِ، مثلاً رکوع، سجود وغیرہ۔ عمداً اگر أمۍ ترٛوو 13و منٛز کانٛہہ، نماز باطل ہوگی، نماز باطل ہوگی۔ سہواً، اگر وۄنۍ سہواً یِمو 13و رُکنو منٛز کانٛہہ رُکُن پیوٚو، سہواً، اس کی چار حالات ہیں۔ تتھ سہواً رکوع پٮ۪نس یِم 13 رُکُن چھِ، تِمو رُکنو منٛز کانٛہہ رُکُن پٮ۪نس چھِ کٔژ حالتہٕ؟ ژور۔ گۄڈٕنِچ حالت کیٛاہ چھِ؟ جب اسے اگلی رکعت کے آغاز سے پہلے یاد آ جائے۔ اکھ شخص چھُ، یہِ چھُ پران مغرب نماز۔ أمِس پیوٚو گۄڈٕنِچہِ رکٲژ منٛز، مثال کے طور پر، دوٚیِم سجدٕ۔ دوٚیِم سجدٕ پیوٚو أمِس۔ أمۍ کوٚر اکھ سجدٕ، یہِ گوٚو سیوٚدُے کھڑا۔ ٹھیٖک؟ اَتھ صوٗرتَس منٛز کیٛاہ چھِ أمۍ سٕنٛدِ خٲطرٕ مسلہٕ؟ جب اسے اگلی رکعت کے آغاز سے پہلے یاد آ جائے، مگر وُنہِ کٔر نہٕ أمۍ یہِ رکعت شروٗع کِہیٖنۍ۔ تِکیٛازِ یُس زَن بُتھِ رکعت چھِ، سۄ چھِ قیام پٮ۪ٹھ شروٗع گژھان۔ اگر أمِس اَمہِ برونٛٹھٕے یاد پیوٚو، تیٚلہِ کیٛاہ چھُ أمِس کَرُن؟ جب اسے اگلی رکعت کے آغاز سے پہلے یاد آ جائے، یہِ تھٲیزیو خیال، یہِ چھُ 13 رُکنن ہٕنٛز یا فرضن ہٕنٛز کَتھ، یِم سہواً پٮ۪ن۔ تو اس پر واجب ہے کہ واپس آ کر وہ چھوٹا ہوا رکن اور اس کا ما بعد ادا کرے اور سجدہ سہو کرے۔ یعنی اکھ شخص چھُ، یہِ چھُ پران نماز رکعت، أمۍ کوٚر سجدٕ تہِ، اَمہِ پتہٕ چھُ أمِس سجدٕ پتہٕ بِہُن، پتہٕ چھُ أمِس دوٚیِم سجدٕ کرُن، ادٕ گژھِ نہٕ حظ أمۍ سٕنٛز رکعت کمپلیٖٹ؟ مگر أمۍ یُتھُے یہِ سجدٕ پٮ۪ٹھ تھوٚد ووٚتھ، أمۍ ہیوٚت وۄتھُن سیوٚدُے کوٚت؟ ہیوٚر۔ یُتھُے أمۍ ہیوٚر ہیوٚت واتُن، مگر وٕنہِ چھَنہٕ أمۍ رکعت کٔرمٕژ شروٗع کِہیٖنۍ۔ یُتھُے أمِس یاد پیوٚو، یہِ یی واپس۔ کوٚتنَس یی واپس؟ سجدس۔ سجدٕ چھُنہ أمۍ کوٚرمُت؟ یہِ یی بیٚہنَس پٮ۪ٹھ واپس۔ یہِ بیٚہہِ۔ اَمہِ پتہٕ ییٚلہِ یہِ بیوٗٹھ، پتہٕ کیٛاہ کرِ؟ سجدٕ، عفواً، پتہٕ کرِ یہِ سجدٕ، دوٚیِم سجدٕ۔ اَمہِ پتہٕ وۄتھِ یہِ، پکہِ یہِ برونٛٹھ کُنتھ، پتہٕ پرِ یہِ دوٚیِم رکعت۔ اور سجدہ سہو کرے گا۔ سجدہ سہو کتنس کرِ یہِ؟ قبل السلام۔ یہِ یُس قبل السلام تہٕ بعد السلام، یہِ فہرست یی انشاءاللہ آیندٕ مجلس منٛز تہِ، اتھ منٛز چھُنہٕ بامبرُن تیُتھ کینٛہہ، یہِ روزِ یاد کِنہٕ نہٕ۔ دوٚیِم حالت، دوسری حالت، جب اسے اگلی رکعت شروع کرنے کے بعد یاد آ جائے۔ أمۍ شخصن پٔر نماز اکھ رکعت، أمِس پیوٚو اتھ منٛز مثال کے طور پر رکوع۔ رکوع کیٛاہ چھُ نمازِ ہُنٛد؟ فرض یا رُکُن ونوس۔ ییٚلہِ أمۍ دوٚیِم رکعت لٲج پرٕنۍ، سورۃ الفاتحہ لوگ أمۍ پرُن، أمِس پیوٚو یاد، مےٚ چھُ گۄڈٕنِچ رکعت منٛز کیٛاہ گوٚمُت؟ مےٚ چھُ تتہِ رکوعٕے پیوٚمُت۔ مگر أمۍ چھِ دوٚیِم رکعت وۄنۍ لٲجمٕژ۔ دوٚیمہِ رکعت لاگنہٕ کِس صوٗرتس منٛز کیٛاہ چھُ أمِس کرُن؟ تو وہ رکعت کالعدم ہوگی۔ مٲنۍتو تُہۍ، یہِ رکعتٕے گٔے کالعدم۔ کۄس ہِش؟ یتھ منٛز اکھ رُکُن پیوٚمُت اوس۔ واپس چھُنہٕ گژھُن وٕنکیٚنس، أمِس چھِ وۄنۍ نٮ۪ماز جٲری تھاوٕنۍ۔ جس کا رکن ترک کیا، ییٚمہِ رکعت ہُنٛد رُکُن ترک اوسُن کوٚرمُت، سۄ رکعت چھےٚ انویلڈ، سۄ چھیی نہٕ، سۄ چھِ کالعدم۔ اور اگلی رکعت اس کے قائم مقام ہوگی۔ وۄنۍ یۄس یہِ رکعت چھُ پران، اَمیُک مطلب گوٚو، أمِس چھُ کٔژو رکعتو بعد چھُ آسان بِہُن اتحیاتس؟ أمِس چھُ بِہُن ترٛیٚیو رکعتو بعد۔ بظاہر چھُنہ یہِ ترٛےٚ رکعت پران، مگر یِمو منٛز چھےٚ اکھ رکعت، یتھ منٛز أمِس رُکُن چھُ پیوٚمُت۔ وۄنۍ گژھِ ہا یہِ تتھ رُکُنس واپس ادا کرنہٕ خٲطرٕ، مگر أمِس پیوٚو یاد کر؟ ییٚلہِ أمۍ دوٚیِم رکعت ٲس یا اَمہِ پتٕچ رکعت ٲس شروٗع کٔرمٕژ۔ تہٕ یِتھ پٲٹھۍ اور سجدہ سہو کرے گا۔ گوٚو واضح؟ اَمہِ پتہٕ چھِ تیسری حالت، وۄنۍ چھِ ترٛیٚیِم حالت۔ اگر اسے سلام کے بعد یاد آ جائے، أمِس گوٚو رُکُن پیوٚو أمِس کانٛہہ نٮ۪مازِ منٛز، اَمہِ پتہٕ گوٚو أمۍ کٔر نٮ۪ماز تہِ وۄنۍ مُکمل۔ اوٚتامَتھ ٲسۍ أمِس یاد پٮ۪وان کر؟ گۄڈٕنِچ نٮ۪مازِ منٛز۔ گۄڈٕنِچ حالت ٲس کہِ أمِس اوس پٮ۪وان دوٚیِم رکعت شروٗع کرنہٕ برونٛٹھٕے، دوٚیِم حالت ٲس کہِ أمِس اوس پٮ۪وان دوٚیِم رکعت شروٗع کرنہٕ بعد۔ تَتھ منٛز گوٚو سُہ فرق۔ مگر دوٚیمِس صوٗرتَس منٛز یا ترٛیٚیمِس صوٗرتَس منٛز چھُ کہِ أمِس چھُ یہِ یاد یِوان نٮ۪مازِ پَتہٕ، مےٚ ہسا چھُ رُکُن پیوٚمُت۔ اَتھ صوٗرتَس منٛز کیٛاہ کَرِ؟ وۄنۍ چھُ یُس أمِس یہِ یاد پیوٚو، اَتھ چھُ وٕچھُن اَسہِ ٹایمُک مسلہٕ۔ ٹایم کوٗتاہ چھُ منٛزٕ گژھان، اَتھ ٹایمَس چھِ وَنان فصل۔ کیٛاہ وَنان؟ فصل۔ فصل کیٛاہ گوٚو؟ آ، فصل گوٚو گیپ یۄس منٛزٕ آیہِ، یہِ وقفہٕ، تہٕ تَتھ چھِ وَنان فصل۔ اگر یہِ فصل کمٕے اوس، تھوڑا اوس، یعنی کینٛہہ مِنٹٕے گٔے، أتی چھُ یہِ بِہِتھ، چھُ اذکارٕے کران، تو وہ قبلہ رو کھڑا ہوگا، یہِ گژھِ قبلہ رو کھڑا، اور پوری رکعت ادا کرے گا۔ أمِس کیٛاہ چھُ پیوٚمُت؟ رُکُن۔ یُس رُکُن اوس کُنہِ رکٲژ ہُنٛد حصہٕ۔ ییٚلہِ سُہ تَمہِ رکٲژ ہُنٛد حصہٕ اوس، تہٕ نتیٖجہٕ درٛاو، سۄ رکعت کیٛاہ چھےٚ گٔمٕژ؟ کالعدم۔ ییٚلہِ سۄ کالعدم چھےٚ گٔمٕژ، یہِ کیٛاہ کرِ؟ یہِ کرِ سۄ رکعت ادا۔ تشہد پڑھ کر سلام پھیرے گا، یعنی تشہد پرِ اندس تامتھ، ہاں، درود دعا، پھر سلام اور سجدہ سہو کرے گا۔ سجدہ سہو کیٛازِ پیوٚو أمِس کرُن؟ مطلب، أمِس پیٚیہِ نا یہِ نٮ۪ماز، اگر أسۍ وٕچھو، أمِس پیٚیہِ اکھ رکعت پرٕنۍ اضٲفی۔ تہٕ تِکیٛازِ یۄس ہُتنَسَن اکھ رکعت یَتھ بدل یہِ پران چھُ، تَتھ منٛز روٗد رُکنُک نقص۔ تہٕ دوٚیِم مسلہٕ چھُ، أمِس کیٛازِ پیٚیہِ اَکٲے رکعت پرٕنۍ؟ ہاں، وقفہٕ چھُ کم، أمِس چھُ اَمی ساتہٕ پیوٚمُت یاد، نزدیٖکھٕے، تَمہِ موٗجوٗب میٖج أمِس چھوٗٹ اکھ، أمِس پیٚیہِ اَکٲے رکعت پرٕنۍ۔ اچھا، اَمہِ پتہٕ چھُ اَتھ صوٗرتَس منٛز اکھ استثناء اکھ۔ وۄنۍ ییٚلہِ أسۍ رُکُن پٮ۪نٕچ کَتھ وٲژ، سوائے اگر متروک آخری تشہد ہوگا، اوٚتامَتھ چھِ أسۍ کران کَتھ کہِ أمِس چھُ کُنہِ رکٲژ ہُنٛد کانٛہہ رُکُن پیوٚمُت۔ رکٲژ ہُنٛد رُکُن کَتٮ۪ن چھُ شروٗع گژھان؟ سٹارٹ کیٛاہ گوٚو؟ قیام پٮ۪ٹھ۔ ختم کتٮ۪ن گژھان؟ کتھ یِس سجدس؟ دوٚیمِس سجدس۔ یہِ چھُ سمجھُن۔ نٮ۪مازِ منٛز چھِ ارکانن زٕ قٕسم۔ اکھ ارکان چھِ تِم، یِم اوور آل نٮ۪مازِ سۭتۍ چھِ وابستہٕ۔ یِمن منٛز مثال کے طور پر تکبیرِ تحریمہ، تتھ چھُنہٕ رکٲژ سۭتۍ واٹھ، سُہ چھُ ساری نٮ۪مازِ سۭتۍ وابستہٕ۔ یِتھے پٲٹھۍ چھُ آخری تشہد، یِتھے پٲٹھۍ چھُ اعتدال، ٹھہراو سان پرٕنۍ۔ نبی صلی اللہ علیہ وسلم کیازِ فرمو تٔمِس شخصس، ژٕ پر نٮ۪ماز سٲرٕے نٔو؟ تِکیازِ تٔمۍ اوس نتہٕ اگر تٔمِس پیوٚو رُکُن اکھ اعتدال، مگر یُس یہِ اعتدال چھُ، یہِ چھُنہٕ أکِس رکٲژ خٲطرٕ آسان، یہِ چھُ آسان سٲرسٕے نٮ۪مازِ خٲطرٕ، توے پیٚیہِ تٔمِس دُبارٕ نٮ۪ماز پرٕنۍ۔ وۄنۍ یُس یہِ، مےٚ کوٚر عرض کہِ رُکُن چھِ دۄیہِ قٕسمٕکۍ۔ اکھ چھِ تِم، یِم أکِس رکٲژ منٛز چھِ آسان۔ شروع چھُ گژھان کَمہِ پٮ۪ٹھ؟ قیامہٕ پٮ۪ٹھ۔ ختم گژھان کَتہِ نَس؟ دوٚیمِس سجدس پٮ۪ٹھ۔ بیٛاکھ یُس رُکنن ہُنٛد قٕسم چھُ، سُہ چھُ آسان سٲرسٕے نٮ۪مازِ سۭتۍ وابستہٕ۔ یَتھ منٛز اَسہِ چھُ مثال گۄڈٕنٮ۪تھ کیٛاہ؟ تکبیرِ تحریمہ۔ اَمہِ پتہٕ آخری تشہدُک بِہُن، بیٚیہِ آخری تشہد، بیٚیہِ تَتھ منٛز دروٗد، بیٚیہِ سلام، بیٚیہِ ترتیٖب یہِ نٮ۪مازِ ہٕنٛز، بیٚیہِ اعتدال، ٹھہراو سان۔ یِم سٲری فرض چھِ تِم، یِم سٲرسٕے نٮ۪مازِ سۭتۍ وابستہٕ چھِ۔ یہِ گوٚو واضح؟ یہِ تہِ چھُ ضروٗری، تِکیٛازِ نَتہٕ کَرو أسۍ کُنہِ ساتہٕ، أسۍ کَرو، اگر کُنہِ رکٲژ منٛز اَسہِ رکوع پیوٚو، اَسہِ دوٚپ سۄ چھِ اَکھ رکعت پَرٕنۍ، مگر اگر یورٕ اَسہِ پیٚیہِ، مثال، تکبیرِ تحریمہ، أسۍ دَپو، یہِ پیوٚو گۄڈٕنِچ رکٲژ منٛز، مےٚ چھِ اَکھ رکعت پَرٕنۍ۔ نہیں، یہِ چھُ سمجھُن۔ بہرحال، سوائے اگر متروک آخری تشہد ہوگا، یِم چھِ دَپان وۄنۍ یُس آخری تشہد اگر پیوٚو، آخری تشہد کیٛاہ اوس؟ یہِ تہِ اوس اَکھ رُکُن اَکھ، یہِ تہِ اوس اَکھ فرض اَکھ، یا اس کے لیے بیٹھنا، سُہ بوٗزوٕ تۄہہِ اوٚتامَتھ تَتھ منٛز کیٛاہ فرق چھِ آسان۔ تو اسے، أمِس کیٛاہ چھُ کَرُن؟ تو اسے ادا کرے گا۔ یہِ شخص چھُنہ أتنٕے بِہِتھ، یہِ چھُ اَتھَے یِم پَران، وظیٖفہٕ پَران، اَمہِ پَتُک یہِ تسبیٖح پَران وغیرہ۔ أمِس پیوٚو یاد، یہِ کَرِ فوراً کیٛاہ کَرِ یہِ؟ یہِ کَرِ التحیات ادا، اَمہِ پَتہٕ کیٛاہ کَرِ؟ درود، دعا وغیرہ، اور سلام پھیرے گا اور سجدہ سہو کرے گا۔ سجدہ سہو کیٛازِ کوٚر أمۍ؟ نہ، گۄڈٕ چھُ سجدہ سہو کیٛازِ کوٚرُن؟ تِکیٛازِ أمۍ أنۍ منٛزٕ سلام، حالانکہِ أمِس ٲس نہٕ وۄنۍ سۄ پھِرٕنۍ کِہیٖنۍ۔ سجدہ سہو کیٛازِ کوٚرُن؟ تِکیٛازِ ٹایم چھُ گوٚمُت کم۔ گوٚو واضح؟ اَمہِ پتہٕ چھِ ژوٗرِم حالت، جب اسے سلام کے بعد یاد آ جائے اور فصل طویل ہو۔ أمِس پیوٚو یاد، مےٚ ہا گوٚو اکھ فرض کُنہِ رکٲژ ہُنٛد، یَتھ أسۍ رُکُن چھِ وَنان، یہِ ہا پیوٚو مےٚ، مگر أمِس پیوٚو اوٚڑ گھنٹہ گٔژھِتھ یاد، گھنٹہٕ کھنٛڈ گٔژھِتھ یاد، تو اس پر نماز کو دہرانا واجب ہوگا۔ وۄنۍ ہیٚکہِ ؤنِتھ کہِ مےٚ حظ گوٚو ٲخری نٮ۪مازِ ہٕنٛدۍ ٲخری تشہد، یہِ حظ یہِ سجدہ سہو، ٲخری رکٲژ ہُنٛد سجدٕ اکھ پیوٚو مےٚ تہٕ بہٕ حظ پرٕ سۄ رکعت۔ نہیں، اب نہیں چلے گا۔ اوٚڑ گھنٹہٕ گٔژھِتھ، گھنٹہٕ گٔژھِتھ وَنہِ یہِ، أمِس کیٛاہ چھُ کَرُن؟ أمِس چھِ سٲرٕے نٮ۪ماز دۄہراوٕنۍ۔ اچھا، اَمہِ پَتہٕ چھُ کٔمی منٛز یِوان، جب کوئی واجب چھوٹ جائے، جیسے تکبیرات انتقال، رکوع و سجود کی تسبیحات۔ اوٚتامَتھ کیٛاہ ٲسۍ أسۍ کَم گژھنٕچ کَتھ کَران؟ رُکنَن ہٕنٛز، یِمَن أسۍ فرض وَنان چھِ۔ وۄنۍ چھِ واجبات، یِمَن أسۍ سُنت وَنان چھِ۔ تِمو منٛز اگر کانٛہہ چیٖز پیوٚو، تَتھ کیٛاہ مسلہٕ چھُ؟ تِم کۭتیٛاہ گُزرے اَسہِ سۭتۍ؟ تِم کٔژ؟ واجبات کٔژ حظ؟ ٲٹھ۔ خیال تھٲیِو، اَوَے چھُنہ اوٚتامَتھ کیٛازِ اوس یہِ لِسٹ دُبارٕ پَرُن؟ اگر واجب کانٛہہ پیوٚو عمداً، تو اس کی نماز باطل ہوگی۔ حالانکہ تُہۍ وٕچھِو، باسان چھُ بظاہر یہِ سہل۔ مثلاً رکوعس منٛز چھُ پَرُن سبحان ربی العظیم، سجدس منٛز چھُ پَرُن سبحان ربی الاعلیٰ۔ حالانکہ رکوع چھُ بذاتِ خود فرض، سجدٕ تہِ چھُ فرض، یہِ چھُنہٕ فرض کینٛہہ پَرُن، مگر یہِ چھُ سُنتن منٛز یِمن تِم واجب چھِ وَنان۔ مگر اگر أمۍ زٲنِتھ مٲنِتھ یہِ ترٛوو، أمۍ سٕنٛز چھِ نٮ۪مازٕے باطل گژھان، کالعدم۔ گژھِ یاد تھاوُن۔ بظاہر چھُ باسان یَتھ آسہِ ہُمہِ نِش الگ حُکُم، مگر تہِ چھُنہٕ، مگر تہِ چھُنہٕ۔ سہواً، وۄنۍ اگر أمِس سہواً یِمو واجباتو منٛز کانٛہہ پیوٚو، یُس زَن تۄہہِ یہِ دوٚیِم لِسٹ ٲٹھن ہُنٛد وٕچھِو، تو اس کی دو حالات ہیں۔ اَتھ منٛز چھِ کٔژ حالتہٕ؟ زٕ حالت۔ پہلی حالت، اگر اسے اگلے رکن میں پہنچنے سے پہلے یاد آ جائے، أمِس پیوٚو کانٛہہ واجب، مگر بیٚکِس رُکنَس منٛز واتنہٕ برونٛٹھ پیوٚو أمِس یہِ یاد۔ مثال کے طور پر، یہِ چھُ سجدَس منٛز گۄڈٕنِکِس۔ سجدَس منٛز یۄس تسبیح چھےٚ، سبحان ربی الاعلیٰ، یہِ کیٛاہ چھِ؟ یہِ چھِ واجب۔ أمِس پیٚیہِ یہِ، أمِس گوٚو یہِ مٔشِتھ۔ وۄنۍ چھُ وۄتھان یہِ، اَمہِ بعد چھُ بُتھِ اکھ رُکُن یِنہٕ وول۔ سُہ رُکُن کُس چھُ؟ سجدٕ بعد بِہُن، جلسہٕ یَتھ وَنان، اَتھ منٛز بِہُن۔ اَتھ منٛز واتنہٕ برونٛٹھٕے چھُ أمِس یہِ یاد یِوان کہِ مےٚ ہا پیوٚو کیٛاہ؟ سجدس منٛز تسبیح، سبحان ربی الاعلیٰ۔ تو اس پر واجب ہے کہ واپس آ کر اس واجب کو ادا کرے۔ وۄنۍ ما چھُ یہِ گوٚمُت اَتھ منٛز دٲخل؟ یہِ یی واپس فوراً، اَمہِ پتہٕ کَرِ یہِ کیٛاہ؟ تسبیح ادا، تہٕ اَمہِ پتہٕ پَکہِ یہِ نٮ۪مازِ منٛز برونٛٹھ کُن۔ اَتھ صوٗرتَس منٛز چھُ أمِس سجدہ سہو یِوان سلامہِ بعد۔ پٔکۍتو دوسری حالت، وۄنۍ اگر دوٚیِم حالت کیٛاہ چھےٚ؟ اگر اسے اگلے رکن میں پہنچنے کے بعد یاد آ جائے۔ نیکسٹ رُکُن کُس چھُ؟ جلسہٕ أمۍ سٕنٛدِ خٲطرٕ۔ اگر أمِس تَتھ منٛز بِہِتھ پیوٚو یاد، مےٚ ہا گوٚو سجدس منٛز کیٛاہ؟ سبحان ربی الاعلیٰ مثلاً مٔشِتھ، تو واپس نہیں آئے گا۔ یہِ کٔرِو فرق تُہۍ، فرضن منٛز اوس یوٚتام نہٕ ژٕ بیٛاکھ رکعت شروٗع کرکھ، توٚتام چھِ ژےٚ واپس یُن۔ مگر واجباتن منٛز چھُ کیٛاہ؟ اگر ژےٚ امہِ واجبہٕ بعدُک یُس فرض چھُ، اگر تتھ منٛز اژنہٕ برونٛٹھ برونٛٹھ یاد پیٚیہِ، ژٕ ول واپس۔ اگر ژےٚ بیٛاکھ فرض لوگُتھ ادا کرُن، وۄنۍ پکھ، وۄنۍ چھِنہٕ تمِچ واپس یِنٕچ ضروٗرت کِہیٖنۍ۔ اچھا، ہُتنس اوس کہِ ییٚلہِ نہٕ سُہ ادا گٔیو، تیٚلہِ ٲس پتہٕ سۄ رکعتٕے دُبارٕ پرٕنۍ فرضن منٛز۔ مگر ییٚتنس کیٛاہ چھُ؟ ییٚتنس چھُ تو واپس نہیں آئے گا اور سجدہ سہو کرے گا۔ یتھ منٛز چھُ سجدہ سہو کرُن، رکعت وکعت چھنہٕ یتھ منٛز دُبارٕ پرٕنۍ کینٛہہ۔ گوٚو حض وۄنۍ یہِ واضح؟ امِچ مثال چھِ اَسہِ یِہوٚے کہِ اگر رکوع پیوٚو، رکعت پیٚیہِ، مگر اگر سُہ رکوعٕچ تسبیح پیٚیہِ، تتھ چھُ سجدہ سہو سۭتۍ تلافی گژھان۔ امہِ پتہٕ چھُ سُنتن ہُنٛد مسلہٕ، سنت کا چھوٹ جانا۔ سُنت چھِ وۄنۍ کۄم؟ یِمن مستحبات ونان۔ اس پر سجدہ سہو نہیں، عمداً ہو یا سہواً۔ یہِ چھِ اکثر جمہوٗر علماء تتھ بارس منٛز سٹینڈ نیومُت، مگر اکھ کتھ چھِ امانت ونٕنۍ ضروٗری۔ سُہ گوٚو، واریاہ علماء چھِ تتھ منٛز، یِمن منٛز علامہ محمد بن صالح العثیمین رحمۃ اللہ تہِ چھِ، تِم چھِ دپان چھِ، اگر کانٛہہ انسان زٲنِتھ مٲنِتھ کانٛہہ یہِ سُنت ترٛاوِ، تٔمِس انسان سٕنٛز نٮ۪ماز ہسا چھےٚ صحیح، تَس نسا چھُنہٕ سجدے سہو۔ مگر اگر کٲنٛسہِ انسانس سہواً یہِ ترٛوو، تٔمِس ہسا چھُ سجدے سہو۔ یہِ چھا کتھ سمجھ یِوان کِنہٕ کِہیٖنۍ؟ نہ، یی نہٕ سمجھ۔ اتھ چھُ وجہ، تِم چھِ ونان درجہِ اعتبار چھےٚ نا تِمن منٛز چھوٗٹ مستحباتن منٛز، درجہِ اعتبار۔ مگر ییٚمِس یہِ پتہ چھُ امیُک چھُ یہِ درجہِ، سُہ چھُ بعضے اتھ ترٛاوان، بعضے چھُ پران، گوٚو سُہ چھُ تتھ معموٗلس پٮ۪ٹھ۔ تہٕ کُنہِ ساتہٕ ترٛوو تٔمۍ یہِ زٲنِتھ مٲنِتھ، پرواے چھُنہٕ کینٛہہ، یہِ چھُنہٕ۔ مگر اگر أمِس یہِ سہو گوٚو، امیُک مطلب، تِم چھِ تتٮ۪تھ علماء پتہٕ انان اکھ حدیث مبارک، یتھ منٛز رسول صلی اللہ علیہ وسلم فرماوان، یعنی نٮ۪مازِ منٛز چھُ پرٛٮ۪تھ کُنہِ سہوس پٮ۪ٹھ سجدٕ۔ تِم چھِ تتھ حدیثس تحت ونان، یہِ سہوس پٮ۪ٹھ ہسا یی سُنتن منٛز تہِ سجدٕ سہو کرنہٕ۔ وۄنۍ اگر تۄہہِ سوال کرو، وۄنۍ کیٛاہ چھُ باسان تتھ معاملس منٛز بہتر؟ سجدہ سہو کرُن۔ واللہ اعلم۔ ییٖژ ہن أسۍ ہٮ۪کو بدل اکھ لفظ اتھ خٲطرٕ استعمال کٔرِتھ۔ أسۍ دپو، تمیُک مطلب گوٚو سُنت پٮ۪نس پٮ۪ٹھ نسا چھُنہٕ سجدہ سہو واجب تہٕ لازم آسان کینٛہہ۔ البتہ ہاں، مستحب چھُ، مستحب چھُ۔ یعنی اگر کانٛہہ کرِ، تٔمۍ سٕنٛدِ خٲطرٕ چھِ تتھ منٛز گُنجٲیش تہٕ جوٲزیت۔ واللہ اعلم۔ آخری پوائنٹ، نتہٕ روزِ شک، یہِ چھُ شک۔ تیسرا سبب، یہِ بوٗز اَسہِ اوٚتامَتھ کمی تہٕ بیشی ہُنٛد، وۄنۍ چھُ شک نٮ۪مازِ منٛز یُس ترٛیٚیِم سبب چھُ سجدے سہوس خٲطرٕ۔ دورانِ نٮ۪ماز، أکِس اِنسانَس چھُ نٮ۪مازِ منٛز شک گژھان۔ رکن یا واجب میں اضافہ کا شک۔ أمِس چھُ نٮ۪مازِ منٛز شک گژھان۔ اگر اس کی ادائیگی کے وقت شک پڑ گیا تو سجدہ سہو کرے گا۔ یعنی أمِس چھُ گژھان شک کِنہٕ یہِ ترٛاوو آیندس پٮ۪ٹھٕے۔ چلے، انشاءاللہ، چوٗنٛکہِ اَتھ منٛز چھِ بیٚیہِ تہِ کینٛہہ معاملات، تہٕ یہِ کَرو انشاءاللہ آیندٕ مجلس منٛز، نتہٕ روزِ یَتھ منٛز شک۔ مےٚ باسیو وۄنۍ اگر یہِ وٕنکیٚنَس پَرو، اَتھ منٛز ما روزِ پَرنہٕ سۭتۍ شک۔ اس لیے اللہ تعالیٰ کٔرِن رحم، سُہ دِیِن اَسہِ سارنٕے شرعی احکام بہتر سے بہتر اندازس سمجھنُک توفیق، یِمن پٮ۪ٹھ عمل پیرا سپدنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.